सूरह तौबह छु मदनी 129 आये करीमा या सूरह शरीफस छुन बिस्मिल्लाह परने यवान कह क्या बिस्मिल्लाह छुन नाजिल सपदमुत अत सत युस इबारत कुरान मजीद किस हाशियस पे लेखना आम सो फर्जी तमुक पर्न छुन जरूरी बरातुम मिनल्लाहि व रसूलिही इलल्लज़ीना आहदतुम मिनल मुशरिकीन यह खुदायस तुहंदिस पैगंबर सिंद तरफ तमि माहदच दस्तबरदारी युस तुह मुशरिकन सत कोरमुत ओसवु यत सुलह हुदैबिया वनान हज़रत रसूल करीम सल्लल्लाहु अलैहि वसल्लम आय सन 6 हिजरियस अंदर उम्र करने खतर येल तिम बमकाम हुदैबिया वत काफिरों दुतक न मक्का शरीफस मज अचन चनाच अत मकामस पे सपुद काफिरन सत सुलहुक मुआद अम मुआदे सुलहुक मुद्दत आव थावन 10 वरी मक्का शरीफस मज यम बे कबील रोजान तिमन मुतालिक सपुद यह फैसले कि यमो कबीलों अंदर यस खुश कर सह रोज नबी करीम सल्लल्लाहु अलैहि वसल्लम यस खुश कर सह रोज मक्कन कुरैशन सत चनाच बनी खुजा रूद नबी करीम सल्लल्लाहु अलैहि वसल्लम बनी बकर रूद कुरैशन सत अकिस वरियस तान रूद यह सुलह कायम मगर दोयमि वरी 17 रेत आसान गमत सुलह पे कि बनी बकरन युस कुरैशन सत रलित कोर रात क्युत अख हमल बनी खुजास पे युस नबी करीम सल्लल्लाहु अलैहि वसल्लम सत रलित तिमो दुत अमुक इतला नबी करीमस चनाच तिमो हिज तैयारी करन कुरैशन सत जंग करनच सन 8 हिजरियस अंदर कोर फतह मक्का अल्लाह ताला कोर ऐलान कि हुदैबियस अंदर युस सुलह करना आमुत तम निश खुदा बे तुहद पैगंबर दस्तबरदार सपदान सह सुलह फुटरो कुरैशो लिहाजा छन वन कुन जाय काफिरन खतर अमन अमान सूरत फसीहु फिल अर्द 4 अशुर पस फिर यथ मुल्कस अंदर 4 रेतन खौफ तो खतर वराय तिम 4 रेत गई ज़िक़ाद ज़िलहज मुहर्रम तो रजब वालमु अन्नकुम गैरु मुअज्जिज़िल्लाह बे जानियो तुह कि तुह हेक्यू न अल्लाह ताला आजिज करित तुह के नीरियो तहंद कब्ज मज नेबर वालमु अन्नकुम वन्नल्लाह मुखजिल काफिरीन बे जानियो यह कत कि अल्लाह ताला छु काफिरन रसवा करून दुनिया व आखिरतस अंदर अजाबस गिरफ्तार करने सत वाज़ानुम मिनल्लाहि व रसूलिही इलन्नासि यौमल हज्जिल अकबर बेच ऐलान आम यवान करने खुदायस तहंदिस पैगंबर सिंद तरफ बड़ हज की दोह अन्नल्लाह बरीयुम मिनल मुशरिकीन व रसूलुहु यम कुज अल्लाह ताला तो तुहद पैगंबर छु बिल्कुल अलग तिमन मुशरिकन निश यमो पान सुआद फुटरो युस हुदैबियस मज करनो आमुत मगर बावजूद जहाँ वन यवान तिमन कि फ़इन तुबतुम फ़हुव खैरुल लकुम वन हरगा तुह कुफ्र निश तौब करियो तो बाज यीव तह बेहतर तुहद खतर दुश्मन जहानन अंदर दुनिया अंदर बचो कत्ल निश आखिरतस अंदर अजाब निश वइन तवल्लैतुम फालमु अन्नकुम गैरु मुअज्जिज़िल्लाह हरगा तुह इस्लाम निश याराज़ी करियो पस जानियो तुह कि हरगिज हेक्यू न तुह पसर अनित तो अजिज करित अल्लाह ताला कुन तरफस कुन चलन सत खटित रोजन सत या बे कुन चीज सत वबशिरिल्लज़ीन कफरू बिअज़ाबिन अलीम बे बोजनयुक तुह काफिर दर्दनाक अजाब खबर यम निश न बचसी हेकन कुन इल्लल्लज़ीन आहदतुम मिनल मुशरिकीन सुम्मा लम यनकुसूकुम शैया मगर फुटन तुहद याद तिमन काफिरन हक यमो तुह सत महद कोरमुत तो पत आशक न कुन चीजस मज तुह नस्बत अहद पूर करनस मज कमी कर्म वलम युज़ाहिरु अलैकुम अहदन बे आशक न कंस तुंदो दुश्मनो अंदर तुह मुकाबल मदद कोरमुत फातिम्मु इलैहिम अहदहुम इला मुद्दतिहिम तिमन सत करियो तुहद महद पूर यथ मुद्दतस तान तिमन सत मुकर्रर करना आमुत आसि यानी तिम बदस्तूर अमनस अंदर
तिहंद हक छन अमनच तस्परदारी कह तिम गई बनी खमरा बनी मुदल्लज यम ज कबील बनी कनानस अंदर यमो नबी करीम सल्लल्लाहु अलैहि वसल्लम सत मुआहद कोरमुत तिहंदिस मुआहदस बाकी वुनि 9 रेत यमो न अहद शिकनी कर्मस कह लिहाजा रूद युहद मुआहद बाकी बदस्तूर इन्नल्लाह युहिब्बुल मुत्तकीन पज पट अल्लाह ताला छु बदअहदी निश परहेज करवनन दोस्त थावान फैजन सलखल अशहुरुल हुरुम पस यलि गुजरन ताजीम वल रेत फख्तुलुल मुशरिकीन हैसु वजदतुमूहुम पस मारियुक मुशरिक यतनस पेनव तो ततनस वखुजूहुम गिरफ्तार कर थव्युक कैद वहसुरूहुम पथ रटूक तिम खाने काबस तवाफ करने वक़ुदू लहुम कुल्ल मरसद जागनि रूजिव तिमन प्रथ मौकस तो जागन जाय पेट फ़इन ताबू अक़ामुस्सलात व आतऊ ज़कात फ़ख़ल्लू सबीलहुम तो पत हरग तिम तौब करन कुफ्र निश बेहन करने इस्लाम च कामि मसलन नमाज परन बे दिन ज़कात पत त्रयु यल वत तिहंज दियुक पकन और योर इन्नल्लाह गफूरुर रहीम पज पट अल्लाह ताला छु सटा मगफिरत करवुन सटा रहम करवुन वइन अहदुम मिनल मुशरिकीन इस्तजारक फाजिरहु बेहरगा मुशरिक अंदर कह तय पनाह मंगी तो सत मुलाकात करन तुह दियो तस पनाह तो इजाजत हत्ता यस्मा कलाम अल्लाह ताई कि तह निश यि बोझ सु कलाम खुदा मुमकिन छु तमिक पे तमिस पे कह असर सुम्मा अबलिगहु मा मनहु तो पत वातनयुन सु पनाह तो अमन जाय तमिस दियुन सत हिफाजत खतर पन कह शख्सा योतान सु पन्निस जमातस निश वात ज़ालिक बिअन्नहुम कौमुन ला यालमून यह गछ अमी खतर करुन कि तिम छे बेखबर इस्लाम के अहकामों निश मुमकिन छु हरगा तह तस दुतु पानस निश इन सु बोझ तह निश इस्लाम च कथ यम सत मुतासर सपदित बेन निश ति वातनाय तिम दलील तिम ति सपदन मुतासर कैफ यकूनुल मुशरिकीन अहदुन इंदल्लाहि व इंद रसूली कित पठ हेकि आसित मुशरिकन खुदायस निश कह अहदा या तहंदिस पैगंबरस निश युस अहद काबिल रियायत ही जान क्या रियायत ही तथ अहदस करन यत न दोयुम फरीक पान पुटरावे इल्लल्लज़ीना अहदतुम इंदल मस्जिदिल हराम मगर तिम लूक यमो महद कोर तह सत मस्जिद हरामस नक्तल फमस्तकामू लकुम फस्तकीमू लहुम ईतिस कालस तिम स्योद रोजन तह सत तुह ति रूजिव तिमन सत स्योद इन्नल्लाह युहिब्बुल मुत्तकीन बेशक अल्लाह ताला छु दोस्त थावान बदअहदी निश पथ रोजवुनन कैफ वइन यज़हरु अलैकुम ला यरकुबू फीकुम इल्लम वला ज़िम्मा कित पट रोज तिहुंद अहद काबिल रियायत तिहंदन दिलन अंदर छु खोचर चुनाच हरग तिम तह पे गलब करनुक मौक लबन तिम करन न कह वाया लिहाजा न रिश्तेदारी हुंद न कुन अहदुक युर्दूनकुम बिअफ़वाहिहिम व ताबा कुलूबुहुम तिमन पे छु कह एतबार तिम छु तह राजी थावान कथो सत दिल छिक तिमन कथन इनकार करान दिल छिक न मुत्तफिक तिमन कथन सत वाक्सरुहुम फासिकून तिमो अंदर छ ज्यादा सरकश तो शरीर तिम छिन यसान अहद पूर करुन इश्तरौ बिआयातिल्लाहि समनन कलीलन फसद्दू अन सबीलिह हासिल कोर तिमो खुदाय सन्न अहकामन बदल दुनियुक मताई नापायदार तो पत रटिक पथ लूक तहज वत निश लूकन दुतुक न तहज वत पे पकन यानी इस्लामस मज दाखिल सपदन इन्नहुम सा मा कानू यामलून पज पे तिम यम कामि करान तिम सटा यच कामि ला यरकुबून फी मुमिनिन इल्लम वला ज़िम्मा तिम छिन लिहाज रियायत करान कंस बाई मान सिंद हक न कुन रिश्तेदारी हुंद न कुन अहदुक वो लाइक हुमुल मोतदून यमय लूक छ हद डलवन फ़इन ताबू व अक़ामुस्सलात व आतऊ ज़कात फ़इख़्वानुकुम फ़िद्दीन बावजूद हरग तिम तौब करन शिरक निश बे थावन कायम नमाज बे करन अदा ज़कात
تیٚلہِ چھِ تِم تہِ تُہنٛدی بٲے دیٖنس انٛدر وَنُفَصِّلُ الْآيَاتِ لِقَوْمٍ يَعْلَمُونَ أسۍ چھِ وٮ۪ژھنٲوِتھ احکام وَنان زانن والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ وَإِن نَكَثُوا أَيْمَانَهُم مِّن بَعْدِ عَهْدِهِمْ توپتہٕ ہرگاہ تِم پھُٹراون قسم پنُن عہد کرنہٕ پتہٕ وَطَعَنُوا فِي دِينِكُم بیٚیہِ دِن تُہنٛدِس دیٖنس تانہٕ تتھ پٮ۪ٹھ کرن اعتراضات فَقَاتِلُوا أئِمَّةَ الْكُفْرِ إِنَّهُمْ لَا أَيْمَانَ لَهُمْ لَعَلَّهُمْ يَنْتَهُونَ اتھ حالس منٛز کٔرِو تُہۍ جنگ کُفر کٮ۪ن پیشوان تہٕ زِٹھٮ۪ن سۭتۍ پٔزۍ پٲٹھۍ تِمن چھُنہٕ کُنہِ عہدٕ پیمانُک خیال دٮ۪و تِم پتھ روزن کُفر نِشہِ اَلَا تُقَاتِلُونَ قَوْمًا نَكَثُوا أَيْمَانَهُم تُہۍ کٔرِو نا جنگ تِمن لوٗکن سۭتۍ یِمو پھُٹرٲوۍ عہد پنٕنۍ وَہَمُّوا بِإِخْرَاجِ الرَّسوٗل بیٚیہِ یِمو قصد کوٚر پیغمبرِ خۄدا پننہِ شہرٕ منٛز نٮ۪بر کڑنُک وَهُم بَدَؤوكُم أَوَّلَ مَرَّةٍ تِموٕے کوٚر ابتدا تۄہہِ سۭتۍ جنگ کرنُک کیازِ تِمو کوٚر تُہنٛدِس ہم قسم قومس بنی خُزاس سۭتۍ جنگ أَتَخْشَوْنَهُم کیٛاہ تُہۍ چھِو تِمن کھوژان فَاللَّهُ أَحَقُّ أَن تَخْشَوْهُ إِن كُنتُم مُؤْمِنِينَ اللہ تعالیٰ سُنٛد خوف گژھِ تۄہہِ آسُن زیادٕ ہرگاہ تُہۍ باایمان چھِو قاتلوٗہُم يُعَذِّبْهُمُ اللّٰهُ بِأَيْدِيكُمْ وَيُخْزِهِمْ تُہۍ کٔرِو جنگ تِمن سۭتۍ یُتھ گِرفتارِ عذاب کرِ تِمن اللہ تعالیٰ تُہنٛدِوٕے اَتھو بیٚیہِ کرِ تِمن اللہ تعالیٰ رسوا تہٕ ذلیٖل وَيَنصُركُم عَلَيْهِمْ وَيَشْفِ صُدوٗرَ قَوْمٍ مُؤْمِنِينَ بیٚیہِ دِیہِ تۄہہِ اللہ تعالیٰ تِمن پٮ۪ٹھ غلبہٕ بیٚیہِ بخشِ شِفا اللہ تعالیٰ باایمان ہٕنٛدٮ۪ن دِلن تِہنٛدۍ جِگر شہلاوِ وَيُذْهِبْ غَيْظَ قُلوٗبِهِمْ بیٚیہِ کرِ دوٗر اللہ تعالیٰ تِہنٛدٮ۪ن دِلن ہٕنٛدِس غمس تہٕ غۄصس وَيَتوٗبُ اللّٰهُ عَلَىٰ مَن يَشَاءُ بیٚیہِ کرِ اللہ تعالیٰ پنُن توجہ تِمن پٮ۪ٹھ یِہُنٛد سُہ یژھِ وَاللّٰهُ عَلِیمٌ حَکیٖم اللہ تعالیٰ چھُ سورُے زانوُن تس چھِ پوٗرٕ خبر پرٛٮ۪تھ أکۍ سٕنٛدِ انجام کٔمۍ سُنٛد انجام چھُ اسلام کٔمۍ سُنٛد انجام چھُ کُفر سُہ چھُ حکمت وول تمی پننہِ حکمت سۭتۍ چھُ مُنٲسِب احکام جٲری کران تُہۍ چھِو کٲفرن سۭتۍ مُقابلہٕ کرنٕچ پوٚت ہٮ۪وان ام حسبتم ان تُترکوٗ وَلَمَّا یعلم اللّٰهُ الَّذِیٖنَ جاہدوٗ مِنکُم کیٛاہ تۄہہِ چھا گُمانہٕ کہِ تُہۍ کیٛاہ یِیِو ترٛاونہٕ أتھۍ حالس پٮ۪ٹھ امتحانہٕ ورٲے حالانکہِ وُنہِ سپُد نہٕ ظٲہِر تۄہہِ أنٛدرٕ کمو کوٚر جہاد کیٛازِ جہاد چھِ کہوٹ امی سۭتۍ چھُ ننان مُخلِص کُس چھُ غیر مُخلِص کُس چھُ وَلَمْ یَتَّخِذوٗ مِن دوٗنِ اللّٰهِ وَلَا رَسوٗلِهِ وَلَا الْمُؤْمِنِینَ وَلیٖجَہ یہِ تہِ سپُد نہٕ ظٲہِر کہِ کمو روٚٹ خۄدایس ورٲے بیٚیہِ تٕہنٛدِس پیغمبرس ورٲے بیٚیہِ باایمان ورٲے کانٛہہ پوٗشیٖدٕ دوستا یس نِش سِر باوان ٲسۍ مُسلمان یی پرکھاونہٕ دۄیو چیٖزو سۭتۍ اکھ گژھِ نہٕ کُنہِ قٕسمہٕ لَے تُل لال ہِلہٕ ڈِلہٕ کرُن جہادس انٛدر بیٚیہِ گژھنس نہٕ پوٗشیٖدٕ تعلُقات دوٗستی ہِنٛدۍ آسٕنۍ کٲفرن سۭتۍ وَاللّٰهُ خبیٖرٌ بِما تَعمَلوٗن خۄدایس چھِ تمہِ سارچی پوٗرٕ خبر یہِ تُہۍ کران چھِو مگر سُہ چھُ یژھان یہِ تس پانس خبر چھےٚ تہِ گژھِ ننُن تہٕ آشکار سپدُن ما کانَ لِلمُشرِکیٖنَ ان یعمُروٗ مساجِد اللہ مُشرِکن چھنہٕ قٲبلیتھٕے کہِ تِم کیٛاہ کرن آباد خۄداے سٕنٛز مسجِدٕ شاہِدیٖنَ علیٰ انفُسِہِم بالکُفر یتھ حالس منٛز کہِ تِم آسن اقرار کران کُفرٕچٮ۪ن کتھن تہٕ کامٮ۪ن ہُنٛد بیٚیہِ آسن معبوٗدِ برعقس ورٲے پۄتلٮ۪ن ہِنٛز پرستِش کران اُلایِکَ حبِطَتْ اعمالُہُم وفی النارِ ہُم خالدوٗن یِمن لوٗکن ہِنٛزٕ سارے رٕژٕ عملہٕ عمارتِ مسجد وغیرہ ہِش چھےٚ ضایع شِرکہٕ سببہٕ یِمے چھِ روزوٕنۍ ہمیشہٕ نارس انٛدر کیٛازِ ذٔریعو سببِ نجات چھُ تِمن ضایع سپُدمُت اِنما یعمُرُ مساجد اللہِ من آمن باللہِ والیومِ الآخِر آباد کرن نہٕ خۄداے سٕنٛدٮ۪ن مسجدن مگر تِمے یِمو ایمان اوٚن معبوٗدِ برعقس بیٚیہِ پٔتمِس دۄہس دِلہٕ سۭتۍ توپت کرن تانو سۭتۍ تمیُک اظہار تہِ گوٚو واقامس صلاتہ واتس زکاتہ ولم یخشَ الا اللہ بیٚیہِ تھٲوُکھ برپا نٮ۪ماز بیٚیہِ کٔرٕکھ ادا زکات بیٚیہِ کھوٗژ نہٕ کٲنٛسہِ خۄدایس ورٲے فاسا اُلایِکَ ان یکوٗنوٗ مِن المُہتدیٖن پس چھِ اُمید تہٕ توقع یعنی وعدٕ کہِ یِمے لوٗکھ آسن ہدایت لبنٮ۪و أنٛدرٕ
मंजिल मकसूदस वातवुन वंद्र अजालतुम सिकायत अल हाज व इमारत अल मस्जिद हराम क्या तुह कोरु हाजन आब जमजम चाउन बे मस्जिद हरामुक आबाद थाउन बराबर कमन आमन बिल्लाहि वल यौमिल आखिर वजाहद फी सबीलिल्लाह तमिस शख्सन अमलन सत यम ईमान ओन माबूद बरहकस बे पतमिस दोहस यानी क़यामतस बे कोरुन जहाद खुदाय सन्द वतन अंदर खुदाय सन्द कलम कि थजर खतर ला यस्तऊन इंदल्लाह खुदायस निश यम लूक बराबर वल्लाहु ला यहदिल कौम ज़ालिमीन अल्लाह ताला छुन वत हावान ज़ालिम लूकन तिमन छन यह कथ फिक्र तरान तिमन छु ख्याल हाजन आब जमजम चाउन मस्जिद हरामच आबादी करन यह बड़ नीकी मगर यह छुक न फिक्र तरान कि यमन नीकियन छु तेल एतबार यदि शिरक निश दूर आसि क़यामतच पूर पस आसि अल्लज़ीना आमनू वहाजरू वजाहदू फी सबीलिल्लाहि बिअमवालिहिम व अनफुसिहिम आज़मु दरजतन इंदल्लाह तिम लूक यमो ईमान ओन बे हिजरत कर महज खुदाय सन्द खतर बे कोरुक जहाद खुदाय सन्द वत अंदर पन्नो मालो तो जानो सत तिम च सठा थि दर्ज किन खुदायस निश आब जमजम चाव वनो तो तमीर मस्जिद कर वनो खत उलाइक हुमुल फाइजून यमै लूक च पूर कामयाब सपदवन युबश्शिरुहुम रब्बुहुम बिरहमतिम मिन्हु व रिदवानिन व जन्नातिन लहुम फीहा नईम मुकीम खुशखबरी छु दिवान तिमन पन परवरदिगार पन्ने बज रहमतच बे पन्ने बज रजामंदी हिंज बे तिमन जनतन हिंज यमन मज तिहंद खतर पोशवन न्यामत छ खालिदीन फीहा अबदन इन्नल्लाह इंदहु अजरुन अजीम तिमनी जनतन अंदर आसन रोजवन हमेशा बेशक अल्लाह ताला से निश बड़ मजूर तमी मजी यमन त्याता करना या अय्युहल्लज़ीना आमनू ला तत्तखिज़ू आबाअकुम व इख्वानकुम औलिया ऐ बाई मानव मत हबीउक मल पनन बाई पनन दोस्त रफीक इन इस्तहब्बुल कुफ्र अलल ईमान हरगह तिम कुफ्री टोट थावन तो पसंद करन ईमान खत वमन यतवल्लहुम मिनकुम फउलाइक हुमुज़ ज़ालिमून पस इथन काफिर मालन तो बायन सत यम दोस्तान ताल्लुकात थावन तोह अंदर पस तिमै क्या खुदायस निश नाफरमान कुल इन कान आबाउकुम व अबनाउकुम व इख्वानुकुम व अज़वाजुकुम व अशीरतुकुम व अम्वालुन इख्तरफ्तुमूहा व तिजारतुन तख्शौन कसादहा व मसाकिनु तरदौनहा अहब्ब इलैकुम मिनल्लाहि व रसूलिही व जिहादिन फी सबीलिह ऐ पैगंबर तुह फरमायूख ऐ मुसलमानों हरगह तुह आसनो मल पनन बे निची पनन बे बाई पनन बे जोर पनन यानी मर्द जनान पनन तो जनान मर्द पनुन बे कबील क्रोन पनुन बे जूनमुत माल पनुन तिजारत पनुन यम किस नुकसानस तुह खोचान छो बे मरगूब लरि जाए पन्ने ज्यादा टाच खुदाय सन्द खत बे तहंदिस पैगंबर सन्द खत बे तहंज वत अंदर जहाद करन खत फतरब्बसू हत्ता यातियल्लाहु बिअम्रिही वल्लाहु ला यहदिल कौमल फासिकीन तेल पेरिव योतान सोज अल्लाह ताला पन हुकुम यानी अजाब हिजरत न करनुक सजा अल्लाह ताला छुन वत हावान नाफरमान लूकन मकसूद हासिल करनस कुन लक़द नसरकुमुल्लाहु फी मवातिन कसीरतिन व यौम हुनैन बतहकीक अल्लाह ताला को तुह मदद यारी वारियहन जायन खुसूसन जंग हुनैनस अंदर इज़ आजबतकुम कसरतुकुम फलम तुगनि अन्कुम शैया यिल तुह अजीब आव बोजन पन्ने लश्कर हुंद ज्यादा आसुन तम सात तिहंद लश्कर हुंद तादाद 10,000 काफिरन हिंज लश्कर हुंद तादाद 4,000 पस तुत नु तुह तमि लश्कर हिंद ज्यादा आसन कह फायद वदाक़त अलैकुमुल अर्दु बिमा रहुबत बे सपुत तुह पे जमीन खुल तंग सख्त खौफ जद सपदन मौक काफिरन हिंद अथ काफिरन हिंद तुह पे बकसरत तीर लाइन सत सुम्मा वल्लैतुम मुदबिरीन चिनाच तुह चलिव पसपा सपदित सुम्मा अंज़लल्लाहु सकीनतहु अला रसूलिही व अलल मुमिनीन तो त्रोव अल्लाह ताला दिलुक करार पन्निस पैगंबरस बे बाईमानन पेट
चनाच सारी ये चल हजरत नबी करीम सल्लल्लाहु अलैहि वसल्लम रूज साबित कदम सफ़ेद कातरस पे सवार सत हजरत अब्बास बे अबू सुफियान रिकाबस थप करित हजरत अब्बास अथ दोक आलव लूकन यम चलमत बे पुरख पान बावाज बुलंद अनन नबीयु ला कज़िब अन इब्न अब्दुल मुत्तलिब यम आवाज सत काफिरन दहशत पे तो आहर प्यूट वानजल जुनूद लम तरवहा बे सूज अल्लाह ताला न आसमान की तरफ लश्करा यस न तुह वुछान वक्त यानी मलाइक यम सत यह असर सपुद कि मुसलमान सपुद बे जमा तो पत तमो दोबार लड़ाई करें वाज़बल्लज़ीन कफरू बे करिन पतो लाख काफिर अजाबस गिरफ्तार फतह करन अता पन्निस पैगंबरस वज़ालिक जज़ाउल काफिरीन यह काफिरन हुंद सजा दुनियास मज सुम्मा यतूबुल्लाहु मिन बाद ज़ालिक अला मन यशा तो पत कर अल्लाह ताला तौब नसीब यमो अंदर यस खुश करस चनाच वारिया सपद यमो मज मुसलमान वल्लाहु गफूरुर रहीम अल्लाह ताला सटा मगफिरत करून सटा रहम करून या अय्युहल्लज़ीना आमनू इन्नमल मुशरिकून नजसुन ऐ मुसलमानो मुशरिक छिन मगर नापाक शिरक चो नापाकी शिरक च नापाकी सत बे यश एतिकादो सत फला यक़रबुल मस्जिदल हराम बाद आमिहिम हाजा पस म सपदिन तिम नजदीक मस्जिद हरामस यमि दोह पत व इन खिफ्तुम आइलतन फसौफ युगनीकुमुल्लाहु मिन फदलिही इंशा हरगर तुह तिहंद नान कि सब फकरस या तिजारतस नुकसानस खुश तुह रोजू खुश अल्लाह ताला कर तुह मालदार पन्ने फजल सत हरगर सु यछ इन्नल्लाह अलीमुन हकीम पज पट अल्लाह ताला छु सोर जानून सटा हिकमत वोल कातिलुल्लज़ीन ला युमिनून बिल्लाहि वला बिल यौमिल आखिर ऐ मुसलमानो जंग करियो तिमन लूकन सत यम न पूर पस करान च माबूद बरहकस बे न पूर पस करान क़यामत किस दोस वला युहर्रिमून मा हर्रमल्लाहु व रसूलुहु बे न हराम जानान तिम चीज यम खुदायन त तहंद पैगंबरन हज़रत मुहम्मदन सल्लल्लाहु अलैहि वसल्लम हराम कर वला यदीनून दीनल हक बे यम न पुज दीन इस्लाम कबूल तो तस्लीम करान चे मिनल्लज़ीन ऊतुल किताब तिमो लूको अंदर यमन किताब अता करना आई यानी यहूद नसारान सत सुई जंग करियो तोतान हत्ता योतुल जिज़यतान यदिन वहुम सागिरून युतान तिम बाज तारन पस पेश करन पन्यो अथो मातहत रूजित जलील तो खार सपदित आन मानित वक़ालतिल यहूदु उज़ैरुन इब्नुल्लाहि वक़ालतिल मसारल मसीह इब्नुल्लाह बे वनान यहूदो अंदर बाज़ लूक ज़ उज़ैर अलैहिस्सलाम छु खुदा सुन नेचू बे नसारा अंदर अक्सर वनान कि ईसा मसीह अलैहिस्सलाम छु खुदा सुन नेचू ज़ालिका क़ौलुहुम बिअफ़वाहिहिम यम छ तिहंज कथ तिहंजो चांट्यो हकीकत सत यमन कह ताल्लुक युज़ाहिऊन क़ौलल्लज़ीन कफ़रू मिन क़ब्लु यम तिमन काफिरन हिंज कथ हिश करान यम तिमन ब्रोट क़ातलहुमुल्लाहु अन्ना यूफ़कून अल्लाह ताला गालिन तिमन कोकुन छ गसान यम पज निश डलित इत्तख़ज़ू अहबारहुम व रुहबानहुम अरबाबम मिन दूनिल्लाहि वल मसीह इब्न मरियम तिमो छ बनैमित आलिम तो आबिद पन मुता हलाल हरामस मज तिहंज इतात तिथि करान इस खुदाय सं शूबिया करें सरी हुक्म नसस पे तिहन अकवालन तरजीह दिवान इस इतात करन गई इबादत करें यह शूबि खास माबूद बरक सज यज करें अमे एतबार यम ति मुशरिक बे ईसा इब्न मरियमस अलैहिस्सलाम रब जानान तिमन खुदा सुन नेचू वनान यह गो शिरक वमा उमिरू इल्ला लियअबुदू इलाहन वाहिदन हालांकि यमन आयो न हुकुम करन खुदाय सन किताबन अंदर मगर कुन सी माबूद बरकस इबादत करनुक ला इलाहा इल्लाहु तस्वर छुन माबूदी का इबादतस लायक का सुबहानहु अम्मा युशरिकून सुच मुनज़्ज़ह पाक
تِہنٛدِ شِرکہٕ نِش یُریٖدوٗنَ ان یُطفِئوٗ نوٗر اللہِ بِافواہِہِم یژھان چھِ تِم کہِ ژھٮ۪تہٕ کرہن خۄداے سُنٛد نوٗر یعنی دیٖنہِ اسلام پنٛنیو پھۄکو سۭتۍ یعنی ٲسو سۭتۍ چھِ اسلامس پٮ۪ٹھ اعتراض کران وَیَأْبَى اللّٰهُ إِلَّا أَن يُتِمَّ نوٗرَهُ خۄدا چھُنہٕ پسنٛد کران مگر فقط پنُن نوٗر پوٗرٕ کرُن سُہ نوٗر کمالس واتناوُن وَلَوْ كَرِهَ الْكَافِرُونَ اگرچہِ ناخوشی ییٖتن کٲفرن هُوَ الَّذِي أَرْسَلَ رَسُولَهُ بِالْهُدَى وَدِينِ الْحَقِّ سُہ معبوٗدِ برحق گوٚو سُے ییٚمۍ سوٗز پنُن پیغمبرِ برحق بوٚڑ ہدایت ہٮ۪تھ یہِ دیٖنہِ حق ہٮ۪تھ لِیُظْہِرَہُ عَلَى الدیٖنِ کُلِّہ یُتھ تتھ غلبہٕ دِیہِ سارنٕے دیٖنن پٮ۪ٹھ وَلَوْ كَرِہَ الْمُشرِکوٗن اگرچہِ ناخوشی ییٖتن مُشرِکن یا ایُّہَا الَّذِیٖنَ آمَنُوا اِنَّ کَثِیرًا مِنَ الْأَحْبَارِ وَالرُّہْبَانِ لَیَأْکُلُونَ أَمْوَالَ النَّاسِ بِالْباطِل اے با ایمانو پٔزۍ پٲٹھۍ واریاہ عٲلِم یہوٗدن ہِنٛدۍ بیٚیہِ عٲبِد نصاراہن ہِنٛدۍ چھِ لوٗکن ہُنٛد مال کھٮ۪وان ناحق یعنی پوٚز حُکم چھِ کھٹان عوامن ہِنٛزِ مرضی موافق چھِ فتوا لیکھان تِمن نِش چھِ نذرانہٕ وصوٗل کران وَیَصُدُّونَ عَن سَبیٖلِ اللّٰہ امی وجہ چھِ یِم لوٗکن پتھ رٹان خۄداے سٕنٛزِ وتہِ نِش یعنی دیٖنہِ اسلام نِش کیازِ تِہنٛدیو اپزیو فتواہو سۭتۍ چھِ لوٗکھ دھوکھس منٛز پٮ۪تھ گمرٲہی منٛز بٔڑِتھ روزان پوٚز چھِنہٕ قبوٗلٕے کران بٔلکہِ پوٚز ژھانڈنُک چھُکھ نہٕ خیالٕے گژھان غایتِ ہِرسہٕ ہوسہٕ مۄکھٕ چھِ مال جمع کران یتھ متعلق یہِ سخت وعیٖد چھُ کہِ وَالَّذِیٖنَ یَکْنِزُونَ الذَّهَبَ وَالْفِضَّةَ وَلَا يُنفِقُونَهَا فِی سَبیٖلِ اللّٰہ بیٚیہِ یِم لوٗکھ جمع کران تہٕ سوٚمبراوان چھِ سۄن تہٕ رۄپھ توپتہٕ چھِنہٕ تتھ خرٕچ کران خۄداے سٕنٛزِ وتہِ انٛدر فَبَشِّرْہُم بِعَذابٍ ألیٖم پس دِیِو تِمن کُڑرِ عذابٕچ بشارت یومَ یُحمَىٰ عَلَیہا فِی نارِ جہنم ییٚمہِ دۄہ نارِ جہنمس پٮ۪ٹھ گرم یی کرنہٕ سُہ سۄن تہٕ رۄپھ فَتُکوا بِہا جِباہُہُم پس یی داغ دِنہٕ تمہِ سۭتۍ ڈٮ۪کن تِہنٛدٮ۪ن وجنوٗبہُم وظہوٗرہُم بیٚیہِ لرکانٮ۪ن تِہنٛزن بیٚیہِ تھٔرن تہٕ پُشتن تِہنٛدٮ۪ن وننہٕ یِکھ حاذا ما کنزتم لِانفُسِکُم یہِ چھُ تُہُنٛد سُے مال یُس تُہۍ سوٚمبرٲوِتھ ٲسوٕ پننہِ خٲطرٕ تھاوان فذوٗقوٗ ما کُنتُم تکنِزوٗن پس ژٕیِو مزٕ تمیُک یہِ تُہۍ سوٚمبراوان ٲسوٕ چوٗنٛکہِ امہِ برونٛٹھ آیہِ جنگٕچ ذِکر کرنہٕ مُشرکو اوس خلتہٕ ملتہٕ کوٚرمُت رٮ۪تن ہِنٛدِس حِسابس انٛدر محرمس ٲسۍ سفر بناوان پننیو مصلحتو موٗجوٗب تمی مۄکھ فرمو اللہ تعالیٰ ہن اِنَّ عِدَّتَ الشُّہوٗرِ عِندَ اللّٰہِ اثنا عشرَ شہر پٔزۍ پٲٹھۍ اللہ تعالیٰ ہس نِش چھِ رٮ۪تن ہِنٛز گرٛنٛد 12 رٮ۪تھ فی کِتابِ اللّٰہِ یومَ خلق السماواتِ والارض خۄداے سٕنٛزِ کِتابہِ انٛدر یعنی لوحہِ محفوٗظس انٛدر ییٚمہِ دۄہ پٮ۪ٹھٕ آسمان تہٕ زٔمیٖن پٲدٕ کوٚرُن مِنہا ارباتُن حُرُم تِمو رٮ۪تو أنٛدرٕ چھِ 4 رٮ۪تھ تعظیٖمٕکۍ ذی قعدہ ذی الحج محرم تہٕ رجب ذالِکَ الدیٖنُ القیم یِہوے امرِ مذکوٗر چھُ حِساب دیٖنہِ مُستقیٖم یعنی رٮ۪تن ہُنٛد 12 آسُن تعظیٖمُ حُرمتٕکۍ رٮ۪تھ 4 آسٕنۍ اتھ بدل یۄسہٕ جٲہِلیتٕچ طٔریٖقہٕ ٲس تِم ٲسۍ 12 رٮ۪تو علاوٕ کینٛہہ رٮ۪تھ ہُرراوان تہٕ زیادٕ کران بیٚیہِ ٲسۍ تعظیٖمہٕ کٮ۪ن رٮ۪تن انٛدر تہِ ردو بدل کران یہِ گٔیہِ بددیٖنی دیٖن گوٚو تی یہِ اللہ تعالیٰ ہن مُقرر کوٚر فلا تظلموا فیہن انفسکم پس مہ ٲسِو یِمن 4 رٮ۪تن انٛدر پانہٕ ؤنۍ لڑٲے کٔرِتھ یِمن 4 رٮ۪تن ہِنٛز بے حُرمتی کٔرِتھ پانس پٮ۪ٹھ ظُلم کران وقاتلوا المشرکیٖنَ کافةً کما یُقاتلوٗنَکُم کافہ بیٚیہِ ٲسِو سارنٕے مُشرکن سۭتۍ جنگ کرنہٕ خٲطرٕ تیار روزان یِتھ پٲٹھۍ تِم تۄہہِ سارنٕے مُسلمانن سۭتۍ جنگ کرنہٕ خٲطرٕ آمادٕ چھِ وَاعلَموٗ اَنَّ اللّٰهَ مع الْمُتَّقیٖن بیٚیہِ زٲنِو زِ اللہ تعالیٰ چھُ پرہیزگارن سۭتۍ سۭتۍ
تُہۍ تھٲیِو ایٖمان و تقوا پنُن شعار کھوٗژِو مہٕ کٲنٛسہِ اِنما النسیٖءُ زیادتُن فی الکُفر رٮ۪تن ہُنٛد اورٕ یور کرُن تعظیٖم کٮ۪ن رٮ۪تن ردو بدل کرُن چھُنہٕ مگر کُفرس انٛدر زیادتی کرٕنۍ یُدلُ بِہِ الذیٖنَ کفروٗ عام کٲفِر چھِ امہِ سۭتۍ گمراہ یِوان کرنہٕ یُحِلوٗنہُ عامًا وَیُحرِموٗنہُ عاما کٲفِر چھِ اتھ تعظیٖم کِس رٮ۪تس اکہِ ؤریہِ پننیو اغراضِ نفسٲنیو مۄکھٕ حلال زانان یِتھے پٲٹھۍ بیٚیِس رٮ۪تس یُس نہٕ تعظیٖمُک رٮ۪تھ اوس تعظیٖمُک رٮ۪تھ زانان لیواتِعوٗ عِدَّتَ ما حرم اللہ یُتھ برابر تھاون تعداد رٮ۪تن ہُنٛد یِم اللہ تعالیٰ ہن محترم بنٲومٕتۍ ٲسۍ فیُحِلُّوا ما حرم اللہ یُتھ حلال بناوہن تِمن رٮ۪تن یِم اللہ تعالیٰ ہن محترم تہٕ معظم مُقرر کٔرمٕتۍ چھِ زُیِنَ لَہُم سوٗءُ اعمالِہِم زیٖنت آو دِنہٕ تِمن تِہنٛزن یچھ کامٮ۪ن یِمن چھِ تِم یچھ کامہِ جان تہٕ ہٕژ بوزنہٕ یِوان واللہ لا یہدی القوم الکافریٖن اللہ تعالیٰ چھُنہٕ وتھ ہاوان تہٕ توفیٖق دِوان کٲفِر قومس یا ایُہا الذیٖنَ آمنوٗ ما لکم اذا قیٖلَ لکم انفِروا فی سبیٖل اللہ اے بایٖمانو تۄہہِ کیٛاہ سپدوُ تۄہہِ ییٚلہِ وننہٕ یِوان چھُ نیٖرِو خۄداے سٕنٛزِ وتہِ انٛدر جہاد کرنہٕ خٲطرٕ اِثاقلتُم فی الارض مٲلۍ سپدِو تُہۍ زٔمیٖنس کُن یعنی کسلُک حالت نٔنٛدرووُ تۄہہِ اردویتُم بالحیاتِ دُنیا من الآخرہ کیٛاہ تۄہہِ آیوٕ بوزنہٕ جان دُنیہِچ زندگی ٲخرت کھۄتہٕ فما متاع الحیاتِ دُنیا من الآخرتِ الا قلیٖل حقیٖقت چھےٚ یِہے کہِ دُنیہِچہِ زندگی ہُنٛد مال و متاع چھُنہٕ ٲخرتس نٮ۪سبت مگر سٮ۪ٹھاہ کم الا تنفِروٗ یُعذِبکُم عذابن علیٖما ہرگاہ نے تُہۍ جہاد کرنہِ نیٖرِو اللہ تعالیٰ کرِوٕ کُڑُر عذاب ویستبدل قومن غیرکُم بیٚیہِ انہِ تۄہہِ بدل بیٚیِس قومس تُہۍ ختم کٔرِتھ ولا تدروٗہُ شیئا تُہۍ ہیٚکِو نہٕ خۄداے سٕنٛدِس دیٖنس کُنہِ قٕسمہٕ ضرر واتنٲوِتھ واللہ علی کُلہِ شیٖءٍ قدیٖر اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزس پٮ۪ٹھ قۄدرت وول الا تنصروٗہُ فقد نصرہ اللہ ہرگاہ نے تُہۍ أمِس پیغمبرِ برعکس مدد کٔرِو کانٛہہ پرواہ چھُنہٕ بے شک اللہ تعالیٰ ہن کوٚر تِمن پنُن یٲری تہٕ مدد تمہِ وقتہٕ ییٚمہِ وقتہٕ زیادٕ پریشٲنی ہُنٛد وقت اوس اِذ اخرجہ الذیٖنَ کفروٗ ییٚلہِ تِم کٲفرو تنگ کٔرِتھ پنُن شہر تہٕ وطن تراونس پٮ۪ٹھ مجبوٗر کٔرۍ ثانی اثنین ییٚلہِ تِم ٲسۍ دۄیو منٛزٕ دوٚیِم صاحب بیٛاکھ صاحب اوس ابوٗ بکر صدیٖق رضی اللہ عنہ تِمن سۭتۍ اِذ ہُما فی الغار ییٚلہِ تِم دۄشوے ٲسۍ گۄپھِ انٛدر یتھ غارِ ثور ونان ٲسۍ اِذ یقوٗلُ لِصاحبِہِ ییٚلہِ پیغمبرِ برحق پننِس یارِ غارس حضرت ابوٗ بکر صدیٖقس فرماوان اوس لا تحزن ان اللہ معنا کھوژ مہٕ غم مہٕ بر بے شک اللہ تعالیٰ سُنٛد مدد چھُ اسہِ سۭتۍ فانزل اللہ سکیٖنتہ علیہ پس تروو اللہ تعالیٰ ہن دِلُک قرار تہٕ تسلی تِمن پٮ۪ٹھ وایدہ بجنوٗدٍ لم تروہا بیٚیہِ کٔر تِمن مدد اللہ تعالیٰ ہن ملٲیکن ہِنٛزِ تمہِ لشکرِ سۭتۍ یۄس نہٕ تۄہہِ وٕچھون وجعل کلمۃ الذیٖنَ کفروا السفلیٰ بیٚیہِ ترٲو اللہ تعالیٰ ہن کٲفرن ہِنٛز کتھ یعنی شرک و کُفرٕکہِ اِشاعتٕچ کتھ سٮ۪ٹھاہ بۄن تہٕ پست تِم کٔرِن خار و ذلیٖل و کلمۃ اللہ ہی العلیٰ اللہ تعالیٰ سُنٛد کلمے چھُ سٮ۪ٹھاہ بُلند واللہ عزیٖز حکیٖم اللہ تعالیٰ چھُ غٲلب حکمت وول انفِروٗ خِفافن و ثقالا اے مُسلمانو نیران ٲسِو جہاد خٲطرٕ ییٚمہِ ساتہٕ تۄہہِ نیرنہٕ خٲطرٕ اعلان آسہِ یِوان کرنہٕ سِلح ورٲے تہِ سِلح پوٗرِتھ تہِ وجاہدوٗ بِاموالِکُم وانفُسِکُم فی سبیٖل اللہ بیٚیہِ ٲسِو جہاد کران خۄداے سٕنٛزِ وتہِ انٛدر مالہٕ جانہٕ سۭتۍ ذالِکُم خیر لکُم اِن کُنتُم تعلموٗن یی چھُ تُہنٛدِ خٲطرٕ بہتر ہرگاہ تُہۍ زانان چھِو لو کان عرضن قریٖبن و سفرن قاصدن
हरगा आसे माला जल्द हासिल सपदून बे आसे सफरा त छोट लत्तबऊका तेल नेरहन मुनाफिक तह सत वलाकिम बऊदत अलैहिम शुक्का लेकिन तिमो जोन कि सफरच मुसाफत सठा जीठ तमी लग तिम अरसर करने वसयहलिफून बिल्लाहि लबिस्तताना लखरजना माकुम बे वनन तिम खुदाय सुन कसम हवित जि हरगा आसे वुसत आसे अस त नेरहो तोही सत युहलिकून अनफुसहुम अपिस कसम हव तिम पन पान हलाक करान मुस्तहिक अजाब करान वल्लाहु यालमु इन्नहुम लकाज़िबून अल्लाह ताला छु जानान जि बेशक तिम अपिस जर अफल्लाहु अनक लिमा अज़नत लहुम अल्लाह ताला कोर तोही अफू तो क्या दितु इजाजत तिमन जंग निश पथ रोजनुक तुह पेरज है हत्ता यतबय्यन लकल्लज़ीन सदकू व तअलमल काज़िबीन युतान तोह नन है कमो वोन पोज बेजान तुह अपजर ला यस्ताज़िनुकल्लज़ीन युमिनून बिल्लाहि वल यौमिल आखिर अन युजाहिदू बिअमवालिहिम व अनफुसिहिम तोह नज मंगन इजाजत तिम लूक यम पस करान महबूद बरकस बे पतमिस दोहस यानी क़यामत किस दोहस तिम के रोजन पथ माल जानव सु जहाद कर निश वल्लाहु अलीमुम बिल मुत्तकीन अल्लाह ताला छु पूर जानान परहेजगारन इन्नमा यस्ताज़िनुकल्लज़ीन ला युमिनून बिल्लाहि वल यौमिल आखिर इजाजत मंगन मगर तिमय लूक यम न पस करान छ महबूद बरकस तो पतमिस दोहस वर्ताबत कुलूबुहुम फहुम फी रैबिहिम यतरद्ददून बेईमन शक छु दिलन अंदर पस तिमनी शकन अंदर हैरान सरगर्दान फेरान वला वरादुल खुरूज लाद्दू लहू उद्दतन हरगह तिमन जहादस नेरनुक इरादा आसे तेल करहन तैयारी तम खतर सिला सामान सत बे करहन वत खर्चुक बंदोबस्त वलाकिन करिहल्लाहुम बिआसहुम फसब्बतहुम लेकिन अल्लाह ताला कोर नापसंद तिहुन नेरन खतर आमाद सपदुन पस करिन तिम बेस गांगली ओकुन दिसनक न अथ वत वकील कुदू माल कायदीन वन्नाव तिमन बिहु बेहवालन सत यानी जनानन नाबालिगन तो माजूरन सत लव खरजू फीकुम मा ज़ादूकुम इल्ला खबाला हरगह तिम नेरहन तोह सत तोह मज हुर्रावहन न कह ति खराबी तो नुकसान वरय वलाउदऊ खिलालकुम बे करहन सटा जल्दी तोह मज तफरिक त्रावन खतर यबगूनकुमुल फितना तिम छ तलाश करान तोह मज फसाद तो फितन वाक़ा सपदनुक वफीकुम सम्माऊन लहुम तोह मज तिछ कत्या तिजन कथन कन थवन वल्लाहु अलीमुम बिज़्ज़ालिमीन अल्लाह ताला छ पूर मालूम मुफसिद तो ज़ालिम लक़द इब्तग़ौल फितनत मिन क़ब्ल वक़ल्लबू लकल उमूर बतहक़ीक़ तिमो कर ब्रोंठ ति कोशिश फसादच बेस दिवान वार तुहजन कामिन हत्ता जाल हक़ व ज़हर अम्रुल्लाह युतान पुज वाद आव गालिब सपुद खुदाय सुंद हुकुम वहुम कारिहून तिम तथ पसंदी करान इथे पट सपदि आयंद तुम बरिव कह फिक्र वमिनहुम मन यक़ूलु ज़ल्ली वला तफ्तिन्नी यमो मुनाफिको मज सु शख्स ति यम वोन मे दियो हज इजाजत मेम त्रयु खराबी अंदर मेम हज करियो रूमचन हसीन जनान हिंद सब गिरफ्तारी बला अला फिल फितनत सकतु वार बूझियो तिम छ बलाई मज पेथई सो गई नाफरमानी हिंज बलाई क्या रसूल करीम सल्लल्लाहु अलैहि वसल्लम हिंज नाफरमानी तो कुफ्र खुद छन बे कह खराबी वइन जहन्नम लमुहीततुन बिल काफिरीन पज पट जहन्नम छु काफिरन तो नाफरमानन इहात करून इन तुसिब हसनतुन तसूहुम हरगा तो कह रुत चीजा वातान छु रस हालता पद सपदान छे तिमन छु ते नाखुश यवान वइन तुसिब का मुसीबतुन बे हरगा तो वातान छु कह गमा यकूलु कद अखजना अमरना मिन कबलु वनान छे अश पन कम ब्रोठी पख्तमुत पान पनुन बचोमुत
وَيَتَوَلَّوْا وَهُمْ فَرِحُونَ بیٚیہِ چھِ تۄہہِ نِش نیران تہٕ گژھان خوشی ماران تہٕ شٲدیانہٕ کران. اللہ تعالیٰ چھُ فرماوان یِمن ؤنِو حظ تُہۍ جواب زٕے کتھٕ. اکھ قُلْ لَنْ يُصِيبَنَا إِلَّا مَا كَتَبَ اللَّهُ لَنَا تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم ہرگز واتہِ نہٕ اَسہِ کانٛہہ چیٖز مگر سُے یُس سانہِ خٲطرٕ مُقرر کوٚرمُت آسہِ اللہ تعالیٰ ہن. ہو مولانا سُہ چھُ سون مٲلِک تہٕ آغہٕ. وعلى الله فليتوكل المؤمنون اللہ تعالیٰ سٕے پٮ۪ٹھ گژھِ باایمانن ہُنٛد اعتماد کرُن. تٔسۍ گژھن پننہِ سارے کامہِ سُپرد کرنہِ. بیٛاکھ کتھ چھےٚ یہِ کہِ قُل هل تربصون بنا الا احدى الحسنيين تُہۍ فرمٲیِو تُہۍ چھِو نہٕ پیاران سانہِ خٲطرٕ مگر دۄیو خوٗبیو أنٛدر أکِس خوٗبی سۄ گٔیے نُصرت یا شہادت. وَنَحْنُ نَتَرَبَّصُ بِكُمْ أَن يُصِيبَكُمُ اللَّهُ بِعَذَابٍ مِّنْ عِنْدِهِ أسۍ چھِ پیاران تُہنٛدِ خٲطرٕ یتھ کتھِ کہِ خدا تعالیٰ واتنایہِ تۄہہِ پننہِ طرفہٕ کانٛہہ عذابہ او بِأَیدیٖنا یا سانوٕے اتھو یہِ تۄہہِ کانٛہہ سانوٕے اتھو دی تۄہہِ کانٛہہ سزا. فَتَرَبَّصُوا إِنَّا مَعَكُم مُتَرَبِّصُون پس پیٲرِو تُہۍ أسۍ تہِ چھِ تۄہہِ سۭتۍ پیاران. قُلْ أَنفِقُوا طَوْعًا أَوْ كَرْهًا تُہۍ فرمٲیِو یا رسول اللہ صلی اللہ علیہ وسلم اے منافق تُہۍ کٔرِو خرچ خوشی سان یا ناخوشی سان. لن يتقبل منكم تُہُنٛد خیرات و صدقات ہرگز قبوٗل یِنہٕ کرنہٕ. إنكم كنتم قوما فاسقين کیازِ تُہۍ چھِو نافرمان لوٗکھ. وما منعهم أن تقبل منهم نفقاتهم إلا أنهم كفروا بالله وبرسوله کانٛہہ چیٖز چھُنہٕ منع کران تُہُنٛد خیرات و صدقات قبوٗل کرنٕچہِ مگر یِہوے بوٚڑ چیٖز کہِ تِمو کوٚر اِنکار معبوٗدِ برحقس بیٚیہِ تٕہنٛدِس پیغمبرس. ولا یأتوٗنَ الصلاة إلا وهم کُسالى بیٚیہِ چھِنہٕ تِم نٮ۪ماز پران مگر کہالتہٕ سان. ولا ينفقون إلا وهم كارهون بیٚیہِ چھِنہٕ تِم مال خرچ کران مگر ناخوشی سۭتۍ. فلا تعجبك أموالهم ولا أولادهم تۄہہِ ما حظ یِن جان تہٕ عجٲیب بوزنہٕ تِہُنٛد مال یا تِہنٛدۍ اولاد یہِ تِہنٛدِ خٲطرٕ نعمت چھنہٕ بلکہِ چھُ عذاب. إنما يريد الله ليعذبهم بها في الحياة الدنيا اللہ تعالیٰ چھُنہٕ یژھان مگر ییٖزِ تِمن تمہِ مالہٕ سۭتۍ تہٕ اولادن ہٕنٛدِ سۭتۍ عذابس گرفتار کرُن دُنہِچہِ زندگی أنٛدرٕے. وتزهق أنفسهم وهم كافرون بیٚیہِ نیرن تِہنٛدۍ زُو کُفرسٕے اندر یعنی تِم مرن در حالتہِ کُفر. ويحلفون بالله إنهم لمنكم وما هم منكم بیٚیہِ چھِ تِم قسم ہاوان خۄداے سُنٛد یتھ کتھِ پٮ۪ٹھ کہِ تِم چھِ تۄہی منٛزٕ حقیٖقت چھےٚ کہِ تِم تۄہہِ منٛز چھِنہٕ. ولكنهم قوم تفرقون قوم يفرقون مگر تِم چھِ جماعتھا بُزدِل کھوژان تۄہہِ. لو یجدون ملجان او مغاراتن او مدخلن ہرگہ تِم لبن کانٛہہ چھپن جایا یا کانٛہہ سرتابہ تہٕ گۄپھا یا کانٛہہ اژنٕچ جایا لولو الیہ وهم یجمعون ضروٗر دورہن تِمن جاین کُن وۄٹہٕ تُلان. ومنهم من یلمزُک فی الصدقات بیٚیہِ چھِ مُنافقو أنٛدرٕ یِم تۄہہِ تانہٕ دِوان چھِ صدقاتس مالس تقسیٖم کرنس اندر ونان چھِ نعوذ باللہ امہِ کِس تقسیٖمس اندر آو نہٕ عدل کرنہٕ. فإن عوتوا منها ردوا وإن لم يعطوا منها إذا هم يسخطون پس ہرگہ تِمن تِہنٛزِ خٲہشہِ موافق کینٛہہ عطا یی ہے کرنہٕ تیٚلہِ گژھن تِم خۄش. ییٚلہِ نہٕ تِمن تِہنٛزِ خٲہشہِ مُطابق آو عطا کرنہٕ لہذا چھِ تِم بیزار تہٕ ناخۄش. ولو أنهم رضوا ما آتاهم الله ورسوله ہرگاہے تِم رٲضی سپدہن تمہِ سۭتۍ یہِ تِمن خۄدایَن تہٕ تٕہنٛدۍ پیغمبرن دِژوو. وقالوا حسبنا الله سيؤتينا الله من فضله ورسوله ہرگہ تِم ونہن بس چھُ اسہِ تہِ یہِ اللہ تعالیٰ ہن اسہِ عطا کوٚر پنُن فضل بیٚیہِ تٕہنٛدۍ پیغمبرن. انا الى الله راغبون أسۍ چھِ گۄڈٕ پٮ۪ٹھے اللہ تعالیٰ ہس کُن رٲغب سپدوٕنۍ تٔسۍ نِش چھِ أسۍ اُمیدوار. إنما الصدقات للفقراء والمساكين والعاملين عليها
والمؤلفة قلوبهم وفي الرقاب والغارمين وفي سبيل الله وابن السبيل. صدقات و خیراتن ہند مال چھن مگر محتاجن ہند خاطر بی مسکین ہند خاطر بی صدقاتن ہند مال وصول کرن ہند خاطر بی یہند دل اسلامس کن مائل کرن آسن بی غلامن ہز گردن آزاد کرن خاطر بی قرضدارن ہند خاطر بی خدای سند وتہ اندر جہاد کرن ہند خاطر بی مسافرن ہند خاطر. فریدۃ من اللہ واللہ علیم حکیم. یہ فرض تو مقرر کرنا آمت خدای سند طرف. اللہ تعالیٰ پور زانون حکمت وول. ومنهم الذین یؤذون النبی. کہ وہ منافقو اندر چھ بازے یم تکلیف واتناوان نبی کریم صلی اللہ علیہ وسلم کتھو سۭتۍ. ویقولون هو اذن. دپان چھ نعوذ باللہ تم چھ کن لڈ سارنی ہزن کتھن کن تھوان لہذا چھ تمن اپز ونِتھ دھوکہ دیُن آسان. قل تُہۍ فرمٲیوٗکھ کہ اذن خیر لکم. تم چھ تہندِ خاطر بہتری ہُند کن. تمن چھ فکر تران کُس شخص کمہ قسمچ کتھ چھ ونان مگر تم چھ تہنٛزِ فریب کٲری پٮ۪ٹھ چشم پوشی کران. تم تہنٛزن کتھن ایمان انوٕنۍ چھنہٕ. یؤمن باللہ بلکہ تم چھ خدائے پاک سندس کلام پاکس ایمان انان تو یقین کران. ویؤمن للمؤمنین. بیٚیہِ چھِ تم با ایمان ہنزن کتھن یم ایمانداران تو مخلصان آسان چھ ایمان انان تو یقین کران. ورحمۃ للذین آمنوا منکم. بیٚیہِ چھِ تم مہربان تمن ہند خاطر یمو ایمان اوٚن تۄہہِ أنٛدرٕ. والذین یؤذون رسول اللہ لہم عذاب علیم. بیٚیہِ یم لوٗکھ اِزا تہٕ تکلیف واتناون کتھو سۭتۍ پیغمبر خدایس تہنٛدِ خاطرٕ چھُ کُڑُر عذاب. یحلفون باللہ لکم لیردوکم. قسم چھ ہاوان خدائے سُنٛد تۄہہِ برونٛٹھ کنہِ تۄہہِ رٲضی کرنہٕ خٲطرٕ. واللہ ورسولہ احق ان یردوہ. اللہ تعالیٰ تہٕ تُہُنٛد پیغمبر چھُ زیادٕ حق تھاوان تم کیٛاہ یِن رٲضی کرنہٕ. ان کانوا مومنین. ہرگاہ یم پٔزۍ پٲٹھۍ با ایمان آسان. علم یعلموا انہ من یحادد اللہ ورسولہ. آیا یمن چھنا خبر زِ یُس اکھا مخالفت تہٕ مقابلہٕ کرِ خدایس تہٕ تہنٛدِس پیغمبرس سۭتۍ. فان لہ نار جہنم خالدن فیہا. بے شک تہندی خاطر چھُ نارِ جہنم یتھ منٛز تٔمِس ہمیشہ روٗزِتھ عذابس گرفتار سپدُن آسہِ. ذالک الخزی العظیم. یہے گئی بٔڑ خٲری. یحذر المنافقون ان تنزل علیہم سورۃ تنبئہم بما فی قلوبہم. کھوژان چھِ منافق مسلمانن پٮ۪ٹھ گوٚژھ نہٕ بواسطے نبی کریم صلی اللہ علیہ وسلم کانٛہہ سورہ شریفہ یا آیہ کریمہ نٲزِل سپدُن یُس تمن خبر کرِ منافقن ہندین دلن ہنزن کھۄڈ پیچن ہنز. قل استہزئوا ان اللہ مخرج ما تحذرون. تُہۍ فرمٲیوٗکھ تُہۍ گٔژھِو ٹھٹھٕ کران پٔزۍ پٲٹھۍ اللہ تعالیٰ ننراوِ تتھ سٲرسٕے یتھ تُہۍ کھوژان چھِوٕ. ولئن سألتهم لیقولن انما كنا نخوض ونلعب. ہرگاہ تُہۍ پرژھوُکھ کہ یم کتھٕ کیٛازِ ٲسوٕ تُہۍ کران ضروٗر ونن تتھ جواب کہ أسۍ ٲسۍ نہٕ مگر کتھا باتھا ٹھٹھٕ مخولہ کران. امہِ انٛدر اوس نہٕ اسہِ حقیٖقی معنے مراد. قل باللہ وآیاتہ ورسولہ کنتم تستہزئون. تُہۍ فرمٲیوٗکھ کیٛاہ خدایس بیٚیہِ تہنٛدٮ۪ن آیاتن بیٚیہِ تہنٛدِس پیغمبرس نسبت ٲسوٕ تُہۍ ٹھٹھٕ کران. لا تعتذروا قد کفرتم بعد ایمانکم. وۄنۍ مہٕ کٔرِو یم بےحوٗدٕ تہٕ لغو عذر تہٕ بہانہٕ. بتحقیق تۄہہِ کوٚروٕ کُفُر ایمان ظٲہر کرنہٕ پتہٕ. ان نعفو عن طائفة منکم نعذب طائفة بأنہم کانوا مجرمین. ہرگاہ أسۍ معاف کرو تۄہہِ أنٛدرٕ أکِس جماعتس یم جُرمس پٮ۪ٹھ نٲدِم تہٕ پشیمان سپٕدۍ مگر بیٚیِس جماعتس کرو ضروٗر عذاب کیٛازِ تِم روٗدۍ بدستوٗر جُرم کران. المنافقون والمنافقات بعضهم من بعض. منافق مرد تہٕ منافق زنانہٕ چھِ اکھ أکِس ہی نفاقس اندر.
यामुरून बिलमुनकरि वयनहौन अनिल मारूफ यश कामेन हुंद छ लूकन सलाह दिवान कुफ्र मुखालफती इस्लाम छ लूकन तालीम दिवान रचो काम्यो ईमान तो मुताबात नबी करीम सल्लल्लाहु अलैहि वसल्लम निश्चिक फिरान तो पथ रटान वयकबिदून अयदियहुम मोश पन्नि छ वटित थवान खुदाय सज वतंदर छिन कह त खर्च करान नसुल्लाह फनसियहुम तिमो मुशरो खुदा फरमान बरदारी न करन सत पस मुशरे तिम त खुदायन पन्ने लुत्फ पन्ने लुत्फ तो मेहरबानियों निश इन्नल मुनाफिकीन हुमुल फासिकून पज पट ये मुनाफिक सठा सरकश तो नाफरमान वादल्लाहुल मुनाफिकीन वल मुनाफिकाति वल कुफ्फार नार जहन्नम वाद कोर अल्लाह ताला मुनाफिक मर्दन बे मुनाफिक जनानन बे ननिवान काफिरन नारी जहन्नमुक खालिदीन फीहा यतमज तिम हमेश रोजन ही हस्बुहुम सुई नारी जहन्नम चुतमन बस वलानहुमुल्लाहु वलहुम अज़ाबुम मुकीम तिम कर अल्लाह ताला दूर पन्ने रहमत निश बे तिहंदी खतर हमेश रोजमुन अजाब कल्लज़ीन मिन क़ब्लिकुम कानू अशद्द मिनकुम क़ुव्वतन व अक्सर अम्वालन व औलादा ऐ मुनाफिको तुझ छु तिमन लूकन ही यम तोह ब्रोट गुजरे तिम ताकत तोानई किन तुंद खुद ज्यादा बे तुंद खुद ज्यादा माल किन बे औलादों किन फस्तमतऊ बिखलाक़िहिम पस तुल तिमो तमत्ता तो फ़ायद पन्ने नसीब मूजूब फस्तमतातुम बिखलाक़िकुम तुह तुलु तमत्ता पन्ने नसीब मूजूब कमस्तमताल्लज़ीन मिन क़ब्लिकुम बिखलाक़िहिम इत पठ तिमो तमत्ता तुल पन्ने नसीब मूजूब यम तोह ब्रोट वखुदतुम कल्लज़ी खादू तुह तव यश कामेन अंदर तिथै पठ इत पठ तिम चामत उलाइक हबितत आमालुहुम फिद दुनिया वल आखिरा यमै लू गई तिम यमन हिंज रच अमल जाया गई दुनिया अंदर ते आखिरतस अंदर ते वउलाइक हुमुल खासिरून यमै बे तावान जद दुनिया व आखिरत के राहत आराम निश महरूम अलम यातिहिम नबउल्लज़ीन मिन क़ब्लिहिम क़ौमि नूह व आद व समूद व क़ौमि इब्राहीम व अस्हाबि मदयन वल मुतफिकात क्या यमन छना वसमस तिमन लूकन हिंद गलनच खबर यम यमन ब्रोट कौमि नूहच कौमि आदच कौमि समूदच बे कौमि इब्राहीमच बे शहरी मदयन कन लूकन हिंज बे कौमि लूतच यमन हिंजन बस्तियन तलुक पे सपुद अततहुम रुसुलुहुम बिल बैयिनाति तिमन निश ते आये पैगंबर तिहिंद ननि दलील हेत मगर तिमो कर नाफरमानी तमी नाफरमानी सत गई तिम बर्बाद तो हलाक फमा कान अल्लाहु लियज़लिमहुम वलाकिन कानू अनफुसहुम यज़लिमून अमि बर्बादी सत कोर न अल्लाह ताला तिमन पे कह जुल्म मगर तिम पन्न पानन पे पाने जुल्म करान खुदाय सज नाफरमानी करन सत यमन मुनाफिकन हुंद ते गछ खोचुन अत अजाबस वल मुमिनून वल मुमिनातु बादुहुम औलियाउ बाद बाईमान मर्द बे बाईमान जनान यम अड़न हिंद दीनी रफीक तो दोस यामुरून बिल मारूफ वयनहौन अनिल मुनकरि यम रचन कामेन हुंद अमर करान यश काम्यों निश पथ रटान वयुकीमून अस्सलात वयुतून ज़कात बे तिम नमाज बरपा थावान बे ज़कात अदा करान वयुतीऊन अल्लाह व रसूलह बे हुक्म मानान खुदाय सुंद बे तहंदिस पैगंबर सुंद उलाइक सयरहमुहुमुल्लाहु यमै लू गई तिम यमन पे जरूर अल्लाह ताला रहम करे इन्नल्लाह अजीजुन हकीम बेशक अल्लाह ताला छु सटा गालिब सटा हिकमत वोल वादल्लाहुल मुमिनीन वल मुमिनाति जन्नातिन तजरी मिन तहतिहल अनहार वाद कोर अल्लाह तालन बाईमान मर्दन बे बाईमान जनानन तिमन जनतन हुंद यमो में जोय पकान आसन खालिदीन फीहा तिमनी जनतन मज रोजन तिम हमेशे व मसाकिन तय्यबतन बे नफीस नफीस मकान हुंद फी जन्नात अदनिन
हमेशہ रोजन कन जन्नतन मज वरिदवानुम मिन अल्लाह अकबर बे रजामंदी अल्लाह ताला सन्ज सो सारवी नियामतो अंदर बड़ नियामत ज़ालिका हुवल फौजुल अजीम यह गई बड़ रस्तगारी तो कामयाबी या अय्युहन नबी जाहिदिल कुफ्फार वल मुनाफिकीन वगलुज अलैहिम ऐ पैगंबर बरहक जहाद करियो काफिरन तो मुनाफिकन सत बे करियो दुरुस्ती तो सख्ती तिमन पेट वमावाहुम जहन्नम वबीसल मसीर तिहज जाय छ जहन्नम कचा यह जाया छ सो तिहंद वातन खतर यालिफून बिल्लाहि मा कालू यम मुनाफिक च कसम हावान खुदाय सुन अस वोन तम कुस्मुक कह यमुक तह पैगाम वोत मसलन यह कत कि तिम वनान अस करोन शहीद हज़रत मोहम्मद सल्लल्लाहु अलैहि वसल्लम वलक़द क़ालू कलिमतल कुफ्र बेशक वन तिमो कुफ्र च कथ यह लफ्ज़ नस्बत बज़ात मुक़द्दस हज़रत रसूल करीम सल्लल्लाहु अलैहि वसल्लम या तिहंद कत्लुक इराद करुन इत गो कुफ्र वकफरू बाद इस्लामिहिम वहम्मू बिमा लम यनालू बे करो कसद तमकुई यह हासिल सपदुक जंग तबूक निश वापसी अंदर करो कसद बेखबरी अंदर नबी करीम सल्लल्लाहु अलैहि वसल्लमस पे हमल करित तिहंद शहादतुक मगर तथ मन सपद नाकाम तम सात नबी करीम सत हज़रत हुज़ैफ़ा इब्नुल यमान बे अम्मार इब्न यासिर लश्कर निश अलग सपदित ये नबी करीम सल्लल्लाहु अलैहि वसल्लम अकि कोह पे तरन यसान 12 शख्स मुनाफिक अंदर यम निकाब पोश युथ न कह तिमन पर्जनाव तिम दौरे यमन 3 साहिबन पत चनाच अम्मार इब्न यासरस कोर तिमो गेर हुज़ैफ़ा इब्नुल यमान रूद तिहंदन वूटन हिंद चंट दगान योतान तिम सारी चल नबी करीम सल्लल्लाहु अलैहि वसल्लम फरमाय तिमन 12 शख्सन हिंद नाव पन्न दोन रफीकन मगर फरमोहक वनुन गश्न कैसे वमा नकमू इल्ला अन अगनाहुमुल्लाहु व रसूलुहु मिन फदलिह बे हुतन यमो कुन चीजुक इंतकाम मगर यम कोई के अल्लाह ताला तहंद पैगंबरन का कर यम मुनाफिक मालदार तो दौलतमंद पन्न फजल सत तम कोई बदल शिम होरान खुदायस रसूलस सत दगाबाजी करान फ़इन यतूबू यकु खैरल लहुम वइन यतवल्लौ युअज़्ज़िबहुमुल्लाहु अज़ाबन अलीमन फिद दुनिया वल आखिरा पस हरगत मुनाफिक तौब करन यमो हरकातो निश बाजीन बसिदक दिल मुसलमान सपदन तह तिहंद खतर बेहतर हरगत तम निश रोगरदानी करन बदस्तूर रोजन दगाबाजी करान अल्लाह ताला कर तेलि तिमन सख्त अजाब दुनिया संदर ति आखिरतस अंदर ति वमा लहुम फिल अर्दि मिन वलिय्यिन वला नसीर बे छुन तिमन तमाम रोय जमीनस अंदर कह दोस्ता न कह मददगारा वमिनहुम मन आहद अल्लाह लइन आताना मिन फदलिही लनसद्दक़न्न वलनकूनन्न मिनस सालिहीन यमो मुनाफिको अंदर तिम यमो खुदायस सत अहद कोरमुत हरगा अल्लाह ताला अता कर पन फजल यानी माल दौलत अस करो जरूर खैरात सदक़ात बे बनो नेको कारो अंदर फलम्मा आताहुम मिन फदलिही बखिलू बिही वतवल्लौ वहुम मुअरिदून अद ये अल्लाह ताला अता कोर तिमन पन फजल यानी माल तथ मज कोरुक बखुल बे फिरुक बुथ तिम हमेशा बुथ फिरवनी फाक़बहुम निफाक़न फ़ी क़ुलूबिहिम इला यौमि यल्क़ौनहु पस दुतुक अल्लाह ताला सज़ा तमुक निफाक त्रोवन तिहंदन दिलन अंदर तथ दोहस तान यम दोह तिम तस कुन गछन यानी मरन किस वक्तस तान बिमा अखलफुल्लाह मा वादूहु अमी सब कि तिमो कोर खिलाफ तथ वादस युस तिमो खुदायस सत कोरमुत अगर च सह वाद कोरमुत तिमो नबी करीमन सत सल्लल्लाहु अलैहि वसल्लम मगर तिमन सत अहद करन गो खुदायस सत अहद करन वबिमा कानू यक्सिबून बे अम सब कि तिम हमेशा अपुज वनान अलम यालमू अन्नल्लाह यालमु सिर्रहुम व नजवाहुम क्या तिमन छना यमिच खबर कि अल्लाह ताला छु जानान तिहंद सिर राज बे तिहंज कन कथ बे यह कथ कि व अन्नल्लाह अल्लामुल गुयूब
اللہ تعالیٰ چھُ سارے غٲبٕچہِ کتھٕ زانوُن الذین یلمزون المتطوعین من المؤمنین فی الصدقات یِم مُنافِق چھِ تِتھی کہِ یِم چھِ تانہٕ دِوان تِمن باایٖمانن یِم نفرٕکۍ صدقات دِوان چھِ والذین لا یجدون الا جہدہم فیسخرون منہم سخر اللہ منہم تِم باایٖمان یِمن نہٕ زیادٕ بنان چھُ کینٛہہ تِم چھِ یِوان تیُتُے ہٮ۪تھ یوٗت مُمکِن تہٕ میسر سپدُکھ محنت مٔزوٗرۍ کٔرِتھ یِم مُنافِق چھِ تِمن ٹھٹھٕ کران اللہ تعالیٰ تہِ چھُ یِمن مُنافِقن ٹھٹھٕ کرنُک سزا دِوان ولہم عذاب علیم تِہنٛدِ خٲطرٕ چھُ کُڑُر عذاب استغفر لہم او لا تستغفر لہم تُہۍ منٛگتو مغفرت تِہنٛدِ خٲطرٕ یا متہٕ منٛگتو مغفرت تِہنٛدِ خٲطرٕ ان تستغفر لہم 70 مرتن ہرگاہ تُہۍ تِہنٛدِ خٲطرٕ 7 پھِرِ تہِ مغفرت منٛگِو فلن یغفر اللہ لہم توتہِ کرِ نہٕ اللہ تعالیٰ مغفرت تِمن ہرگز ذالِکَ بِأَنَّهُمْ كَفَرُوا بِاللَّهِ وَرَسُولِهِ یہِ چھُ امی مۄکھٕ زِ پٔزۍ پٲٹھۍ تِمو کوٚر کُفر اِنکار کُنِس خۄدایس بیٚیہِ تٕہنٛدِس پیغمبرس واللہ لا یہدی القوم الفاسقین اللہ تعالیٰ چھُنہٕ وتھ ہاوان یِتھٮ۪ن نافرمانن تہٕ سرکش لوٗکن فرح المخلفون بمقعدہم خلاف رسول اللہ خۄش گٔیے جہادٕ نِش پتھ روزوٕنۍ مُنافِق پننِس بیہنس پٮ۪ٹھ پیغمبر خۄداے سٕنٛدِ منشا خلاف وکرہوٗ ان یجاہدوٗ باموالہم وانفسہم فی سبیل اللہ ناگوار گوٚو تِمن جہاد کرُن پننیو مالو تہٕ جانو سۭتۍ خۄداے سٕنٛدِ وتہِ اندر امیُک بٲعث سپُد تِمن 2 چیٖز اکھ کُفر بیٚیہِ آرام طلبی وقالوٗ لا تنفروا فی الحر بیٚین لوٗکن تہِ لٔگۍ وننہِ مہ نیٖرِو یِژھِ تیز گرمی اندر جہاد کرنہٕ خٲطرٕ قُل نارُ جہنم اشد حرن تُہۍ فرمٲیوٗکھ جہنمُک نار چھُ زیادٕ گرم ییٚتچہِ گرمی کھۄتہٕ لو کانوٗ یفقہوٗن کیٛاہ جان اوس ہرگاہ تِمن زانُن تگہِ ہے فلیدھکوٗ قلیٖلا ولیبکوٗ کثیٖرا بس أسۍ زن تِم دُنیاہس اندر کم کینٛہہ کالا دُنیہُک مُدت چھُ کمٕے ؤدۍتن واریاہس کالس ٲخرتس اندر تتہِ چھُ تِمن ہمیشہٕ ودنُے جزام بما کانوٗ یکسبوٗن تِمن یچھ کامٮ۪ن بدل یِم کامہِ تِم کران ٲسۍ دُنیاہس اندر کُفر نفاق مخالفت ییٚلہِ تِہُنٛد حال تۄہہِ معلوٗم سپُد فإن رجاک اللہ الی طائفۃ منہم پس ہرگاہ اللہ تعالیٰ واپس نی تۄہہِ مدیٖنہ شریٖفس کُن توپتہٕ واتنایہِ تۄہہِ یِمو مُنافِقو أنٛدرٕ کُنہِ جماعتس کُن فاستاذنوٗکَ للخروٗج توپتہٕ منگن تِم اِجازت کُنہِ جہادس اندر تۄہہِ سۭتۍ نیرنہٕ خٲطرٕ برٛونٛٹھمِس الزامس رف کرنہٕ خٲطرٕ سُہ تہِ آسہِ نہٕ بنیکھ نیتی بٔلکہِ آسہِ تِہنٛدِس دِلس اندر یِہوے خیال زِ وقتہٕ وِزِ کانٛہہ بہانہٕ کٔرِتھ روزہن پتھ فقل لن تخرجوٗ مَعِیَ ابدا ولن تُقاتِلوٗ مَعِیَ عدوًا تُہۍ فرمٲیوٗکھ تُہۍ چھِو زمانہٕ سٲزی موٗجوٗب کتھٕ کران مگر اللہ تعالیٰ ہن کٔرۍ تُہنٛدٮ۪ن دِلن ہٕنٛدۍ خیالات ظٲہِر چنانچہِ پوٗرٕ اعتماد سان چھُسو بہٕ ونان کہِ تُہۍ مہٕ نیٖرِو کُنہِ وقتہٕ جہادس اندر مدد کرنہٕ خٲطرٕ نہ مہٕ کٔرِو تُہۍ لڑٲے میانٮ۪ن دُشمنن سۭتۍ انکم رضیتم بالقعود اول مرتن تۄہہِ کوٚروٕ نا گۄڈٕ پٮ۪ٹھے گرِ بِہنُے پسنٛد وٕنکٮ۪نس تہِ چھُو سُے اِرادٕ یہِ چھُو سورُے زیٚوِ سۭتۍ ونان فقعدوٗ مع الخالفیٖن پس بِہِو برٛوٗنٛٹھِم پٲٹھۍ آپن نِش یعنی تِمن نِش یِم پتھ روزنس سزاوار چھِ زنانہٕ شُرۍ تہٕ بُڈٕ ولا تصلی علی احد منہم مات ابدا یا رسول اللہ صلی اللہ علیہ وسلم تِمو مُنافِقو أنٛدرٕ ہرگاہ کانٛہہ مرِ تٕہنٛدِس جنازس پٮ۪ٹھ مہ ٲسِو نٮ۪مازِ جنازٕ پران ولا تقم علی قبرِہ نہ مہ ٲسِو تٕہنٛزِ قبرِ پٮ۪ٹھ سُہ دفن کرنہٕ خٲطرٕ وۄدنہِ روزان انہم کفروٗ باللہ ورسولہ کیٛازِ تِمو کوٚر کُفر تہٕ اِنکار اللہ تعالیٰ ہس بیٚیہِ تٕہنٛدِس پیغمبرس
وماتوا وهم فاسقون بے موت تم کفرس پہ یس کفر کس حالس پہ مر تسند خاطر دعا و استغفار منگن تم سندس کفنس دفنس شامل سپدن چھ ناجائز یمہ آیہ کریمک شان نزول چھ کہ یل عبداللہ ابن ابی منافقن ہند سردار مود تم سن نیچو یس ناو اوس عبداللہ ابن عبداللہ آو در خدمت حضرت رسول کریم صلی اللہ علیہ وسلم سوس مخلص مسلمان تم کور عرض پن قمیص مبارک دیو حض سہ تراو تمس کفنس ست چنانچہ تمو دیت پن قمیص مبارک یس تمہ سات تمن نال اوس بے نیوک تشریف تہند گر تمس تروک پن لعاب دہانی مبارک ٲسس منز توپت پورہس نماز جنازہ بے کورہس دعائے مغفرت تمی سات سپد یہ آیہ کریم نازل نبی کریم صلی اللہ علیہ وسلم یس معاملہ کور عبداللہ ابن ابیس ست تت اندر آس واریاہ حکمت چنانچہ امیک نتیجہ درٛاو زِ واریاہ لوٗکھ سپد مسلمان یہ وچھت تمو دوٚپ کہ یہ پیغمبر برحق چھ دشمنن ست امہ قسمک مہر و محبتک سلوک کران دوستن تو بائی مانن ست آسان زیادہ لطف و مہربانی کران بے ننرو تمو یہ کرنے ست شریعت اسلامیک اخ بوڑ مسئلہ سہ گو یہ ایمان و عمل صالح ورائے دین کنس أکس کانٛہہ چیزا فائدہ نہ توسل تو نہ تبرک تمو فرمو گویا کہ بہ امام آسن صحاب صٲب مقتدی آسن توپت پور اس نماز جناز عبداللہ ابن ابیس پہ بے مونگ اس تہند خاطر مغفرت بے آو تراون میون قمیص تہندس کفنس ست بے آپر مے تس پن لعاب شریف یس تم سندس بدنس مز ووت باوجود آنچ جائے تہنز فی الدرکل اسفل جہنم کس ژکس تل ام مین نماز جناز پرنن دعائے مغفرت کرنن قمیض مبارک کفنس ست تراونن لعاب شریف بدنس مز واتنن کورس نہ کانٛہہ سوچ یمو چیزو دتس نہ کانٛہہ فائدہ یہ گژھِ تھاون یاد تمن لوکن ہند یم ژھوٚرُے دعوا چھ دِوان نبی کریم صلی اللہ علیہ وسلم سند محبتک مگر ایمان و عمل یُتھ شوٗبہِ تمہ نش چھ خالی یہ تم ہیتھ آئے توحید و سنت تمہ نش چھ بے بہر تو عاری یس شخص عمر روز کران تہذ مخالفت تس روز خیال کہ مے کرن تم شفاعت یہ گو محض شیطان سن دھوکہ ات بنہ تی یہ عبداللہ ابن ابیس بنیو تہند شفاعت کرنن دیت نہ تس کانٛہہ نفع تو فائدہ لہذا چھ سخت ضرورت نجات حاصل کرنے خاطر ایمان و عمل ہز اتھے پٲٹھۍ گژھِ زانُن تمن لوٗکن ہُنٛد یم بزرگن اولیاء اللہن کُن ایمان و عمل ورٲے پانس نسبت کران چھ تمن خدائے سندین ٹاٹھن تو محبوب بندن کُن یمو پنہ عمر چھ صرف کرمژ کتاب و سنتس پہ عمل کرنس اندر جاہل لوک کرن مخالفت کتاب و سنت تم پتہ روز خیال اس کرن تم خدایس نش سفارش یا شفاعت این خیال استو محال استو جنو ولا تعجبک اموالهم واولادهم تہند مال و دولت بے گبر محض ترٲوِن تۄہہِ تعجبس اندر کہ یِتھٮ۪ن نافرمانن کِتھ پٲٹھۍ چھُ اللہ تعالیٰ دُنیاہس اندر یم نعمت عطا کران یم حظ چھنہٕ یِہنٛدِ خٲطرٕ نعمت بلکہ چھِ یم چیز چھِ یِہنٛدِ خٲطرٕ عذابُک سامان انما یرید اللہ ان یعذبہم فی الدنیا اللہ تعالیٰ چھُنہٕ یژھان مگر تمن یمو چیزو سۭتۍ گرفتارِ عذاب کرُن وتزہق انفسہم وہم کافرون بیٚیہِ گژھِ تمن زو نیرُن کفر کسی حالس اندر ییٚمہِ سۭتۍ ٲخرتس اندر تہِ سزاوارِ عذاب روزن وَإِذَا أُنزِلَتْ سُورَةٌ أَنْ آمِنُوا بِاللَّهِ وَجَاهِدُوا مَعَ رَسُولِهِ ییٚلہِ کُنہِ وقتہٕ قرآن مجیدُک کانٛہہ حصہٕ نٲزِل یِوان چھُ کرنہٕ یتھ منٛز یہِ مضموٗن چھُ آسان کہِ پس کٔرِو کُنِس معبوٗدِ برحقس بخلوٗص دِل بیٚیہِ نیٖرِو جہادس تہنٛدِس پیغمبرس سۭتۍ سۭتۍ استاذنک اولو الطول منہم وقالوا ذرنا نکم مع القائدین اجازت چھ منگان تۄہہِ تِمو أنٛدرٕ مالدار لوٗکھ دپان چھِ اَسہِ ترٲیِو حظ ییٚتہِ أسۍ روزو ییٚتہِ روزوٕنٮ۪ن سۭتۍ
رضوا بأن يكونوا مع الخوالف وطبع على قلوبهم فهم لا يفقهون. کۭژاہ شرمہِ ہٕنٛز کتھ چھےٚ کہِ تِم لوٗکھ سپٕدۍ رٲضی گرن اندر زنانن سۭتۍ روزنس پٮ۪ٹھ. تِہنٛدٮ۪ن دِلن پٮ۪ٹھ چھےٚ مۄہر آمٕژ کرنہٕ، تمی چھُنہٕ تِمن فِکری تران. لكن الرسول والذين آمنوا معه جاهدوا بأموالهم وأنفسهم. لیکن رسول کریم صلی اللہ علیہ وسلم بیٚیہِ یِم با ایمان تِمن سۭتۍ چھِ تِمو مون حُکمہِ خۄدا، تِمو کوٚر جہاد مال و جانہٕ سۭتۍ. وَأُولَٰئِکَ لَهُمُ الْخَیراتُ وَأُولَٰئِکَ هُمُ الْمُفْلِحُونَ. یِمنٕے لوٗکن ہٕنٛدِ خٲطرٕ چھےٚ سارے خوٗبی، یِمے لوٗکھ چھِ کامیاب تہٕ رستگار. سۄ خوٗبی تہٕ کامیٲبی گٔیہِ أعد الله لهم جنات تجری من تحتها الأنهار خالدین فیہا. اللہ تعالیٰ ہن چھِ تِہنٛدِ خٲطرٕ تِمے باغ تیار تھٲومٕتۍ یِمو منٛزۍ جویہِ پکان آسن، تِمنٕے جنتن منٛز روزن ہمیشہِ. ذالِکَ الفوز العظیٖم. یِہے گٔیہِ بٔڑ کامیٲبی. وجاء المعذرون من الأعراب ليؤذن لهم. بیٚیہِ آیہِ کینٛہہ بہانہٕ باز لوٗکھ گامو پٮ۪ٹھٕ یُتھ تِمن گرن اندر بیہنہٕ خٲطرٕ اجازت یی دِنہٕ، جہادس سپدن نہٕ تِم شٲمِل. وقعد الذین کذبوا اللہ ورسولہ. بیٚیہِ بیٖٹھۍ گرن منٛز تِم لوٗکھ یِمو ایمان کِس دعوس اندر خۄدایس تہٕ پیغمبرس سۭتۍ بالکل اپُز ووٚنمُت اوس، تِم آیہِ نہٕ عذر پیش کرنہِ تہِ. سیصیب الذین کفروا منہم عذاب علیم. تِمو أنٛدرٕ یِم ٲخرس تانۍ کُفرس پٮ۪ٹھ روزن، تِمن واتہِ ٲخرتس اندر دگ تہٕ دود تُلوُن عذاب. یِم تِمو أنٛدرٕ توبہٕ کرن بے اخلاص دل مسلمان سپدن، تِم لبن تمہِ عذابہٕ نِش نجات. لیس علی الضعفاء ولا علی المرضى ولا علی الذین لا یجدون ما ينفقون حرج اذا نصحوا للہ ورسولہ. کم طاقت لوٗکن تہٕ بٮ۪مارن، بیٚیہِ نہٕ تِمن لوٗکن یِمن نہٕ خرچہٕ خٲطرٕ کینٛہہ موجوٗد چھُنہٕ کانٛہہ گۄناہ ییٚلہِ تِمن خٲر خٲہی تہٕ خلوٗص آسہِ خۄدایس تہٕ تٕہنٛدِس پیغمبرس نسبت. ما علی المحسنین من سبیل واللہ غفور الرحیم. یِمن نیکو کارن پٮ۪ٹھ چھنہٕ کانٛہہ وتھا اعتراض کرنٕچ. اللہ تعالیٰ چھُ بوٚڑ مغفرت وول، بوٚڑ رحمت وول. ولا علی الذین اذا ما اتوک لتحملهم قلت لا اجد ما احملکم علیہ. بیٚیہِ چھُنہٕ تِمن لوٗکن پٮ۪ٹھ تہِ کانٛہہ گۄناہ تہٕ الزام ییٚلہِ تِم تۄہہِ نِش آے، تُہۍ کیٛاہ کٔرِو تِہنٛزِ سوٲری ہُنٛد انتظام. تۄہہِ فرمووکھ مےٚ نِش چھُنہٕ کانٛہہ چیٖز یتھ پٮ۪ٹھ بہٕ تُہۍ سوار کرووٕ. تولوا واعینہم تفیٖض من الدمع حزنا اللہ یجدوا ما ينفقون. تِم درٛاے واپس تۄہہِ نِش یتھ حالس اندر کہِ أچھ تِہنٛز آسہٕ اوٚش ہاران ییٚمہِ غم مۄکھٕ کہِ یِمن سپُد نہٕ مُہیا نہ پننہِ جایہِ نہ بیٚیہِ کُنہِ جایہِ خرچہٕ خٲطرٕ کینٛہہ مال یُس یِم یتھ جہادس منٛز صرف کرہن. تِمن تہِ چھُنہٕ کانٛہہ گۄناہ. انما السبیل علی الذین یستأذنونک وہم اغنیاء. بس الزام تہٕ گۄناہ چھُ تِمنٕے لوٗکن پٮ۪ٹھ یِم مالدار ٲسِتھ تۄہہِ جہادس نہ نیرنہٕ خٲطرٕ اجازت منگان چھِ. رضوا بأن یکونوا مع الخوالف. شرم چھِ تِہنٛدِ خٲطرٕ تِم سپٕدۍ رٲضی زنانن سۭتۍ روزنس پٮ۪ٹھ. وطبع اللہ علی قلوبہم فہم لا یعلمون. اللہ تعالیٰ ہن چھِ مۄہر کٔرمٕژ تِہنٛدٮ۪ن دلن پٮ۪ٹھ ییٚمہِ مۄکھٕ تِمن زانُن چھُنہٕ تگان ثواب کتھ منٛز چھُ تہٕ گۄناہ کتھ منٛز چھُ. یعتذرون الیکم اذا رجعتم الیہم. یِم لوٗکھ کرن عذر تہٕ بہانہٕ تۄہہِ نِش ییٚلہِ تُہۍ واپس گٔژھِو تِمن نِش. قل لا تعتذروا لن نؤمن لکم. لہذا فرمٲیِکھ تُہۍ بہانہٕ تہٕ عذر مہٕ ؤنِو، أسۍ ہرگز تُہنٛدِس وننس پس کرو نہٕ. قد نبأنا اللہ من اخبارکم. بے شک اسہِ کٔر خبر اللہ تعالیٰ ہن تُہنٛدٮ۪ن اصلی حالاتن ہٕنٛز کہِ تُہنٛد کانٛہہ عذر اوس نہٕ پوٚز تہٕ صحیح. وسیر اللہ عملکم ورسولہ. بیٚیہِ تہِ وٕچھِ آیندٕ اللہ تعالیٰ بیٚیہِ تُہنٛد پیغمبر تُہنٛزٕ کامہِ، ییٚمہِ سۭتۍ معلوٗم سپدِ تۄہہِ اندر کوتاہ اخلاص تہٕ فرمانبردٲری چھےٚ. ثم تردون الى عالم الغیب والشہادۃ فینبئکم بما کنتم تعملون. تو پتہٕ یِیِو تُہۍ واپس نِنہٕ
تٔسۍ پروردگارس نِش یُس سورُے پوٗشیٖدٕ تہٕ نوٚن زانوُن چھُ پس کرِ سُہ تۄہہِ خبر تِمن سارنٕے چیٖزن ہِنٛز یِم تُہۍ کران ٲسوٕ توپتہٕ دِیِو تمِچ مٔزوٗرۍ سَیَحْلِفُونَ بِاللَّهِ لَكُمْ إِذَا انقَلَبْتُمْ إِلَيْهِمْ لِتُعْرِضُوا عَنْهُمْ وۄنۍ تِم تۄہہِ نِش توپتہٕ ہاون تِم قسم خۄداے سُنٛد ییٚلہِ تُہۍ واپس یِیِو تِمن کُن یُتھ تُہۍ درگُزر کٔرِو تِمن نِش فَاعْرِضُوا عَنْهُمْ إِنَّهُمْ رِجْسٌ پس کٔرِو تُہۍ تِمن نِش درگُزر تِم ترٲوِوکھ پننِس حالس پٮ۪ٹھ پٔزۍ پٲٹھۍ تِم چھِ مٔکٕرۍ تہٕ گنٛدٕ وَمَأْوَاهُمْ جَهَنَّمُ جَزَاءً بِمَا كَانُوا يَكْسِبُونَ تِہُنٛد انجام چھُ سٮ۪ٹھاہ خراب پتو لاگ چھُ واتُن تِمن جہنمس اندر یہِ چھُ تِمن سزا تِمن کامٮ۪ن ہُنٛد یِم تِم کران ٲسۍ نِفاق تہٕ خلاف وغیرہ یحلفوٗنَ لَكُمْ لِتَرْضَوْا عَنْهُمْ یِم قسم چھِ تِم ہاوان تۄہہِ برونٛٹھ کنہِ یُتھ تُہۍ رٲضی گٔژھِو تِمن نِش اول گژھِ نہٕ خۄداے سٕنٛدٮ۪ن دُشمنن نِش رٲضی سپدُن فَإِن تَرْضَوْا عَنْهُمْ فَإِنَّ اللَّهَ لَا يَرْضَىٰ عَنِ الْقَوْمِ الْفَاسِقِينَ ہرگاہ بِالفرض تُہۍ تِہنٛدٮ۪و افزو قسمو سۭتۍ مُتاثر سپدِتھ رٲضی گٔژھِو تہِ مگر اللہ تعالیٰ سپدِ نہٕ ہرگِز رٲضی یِتھٮ۪ن شریٖر تہٕ نافرمان لوٗکن نِش الْأَعْرَابُ أَشَدُّ كُفْرًا وَنِفَاقًا یِمن مُنافِقن منٛز یِم گامٕکۍ لوٗکھ گریٖس چھِ تِم چھِ زیادٕ سخت کُفرٕ کِنۍ تہٕ نِفاقہٕ کِنۍ تِکیٛازِ تِم چھِ عُلمان تہٕ عٲقلن نِش دوٗر روزان وَأَجْدَرُوا أَلَّا يَعْلَمُوا حُدوٗدَ مَا أَنزَلَ اللَّهُ عَلَىٰ رَسُولِهِ بیٚیہِ چھِ تِم أتھۍ قٲبِل کہِ تِم زانن نہٕ تِم احکام یِم اللہ تعالیٰ ہن پننِس پیغمبرس پٮ۪ٹھ نٲزِل کٔرۍ وَاللَّهُ عَلِیمٌ حَکیٖم اللہ تعالیٰ چھُ سورُے زانوُن سٮ۪ٹھاہ حِکمت وول وَمِنَ الْأَعْرَابِ مَن يَتَّخِذُ مَا يُنفِقُ مَغْرَمًا وَيَتَرَبَّصُ بِكُمُ الدَّوَائِرَ بیٚیہِ چھِ یِمو گامکیو مُنافِقو أنٛدرٕ بازے لوٗکن کُفر و نِفاق و جہل و علاوٕ بۄخل و عداوتٕکۍ صِفاتِ بد تہِ تِم چھِ زانان خۄداے سٕنٛزِ وتہِ اندر خرٕچ کرنس چیٚٹۍ تہٕ جُرمانہٕ بیٚیہِ چھِ پیاران تِم تۄہہِ پٮ۪ٹھ پوٚت کھور یِنس کانٛہہ حٲدثہ واقع سپدنس یچھ وقتہ یِنس علیہم دائرۃ السوء پوٚت کھور یی تِمن پانس یچھ وقت یی تِمن پانس زمانُک حٲدثہٕ سپدِ واقع تِمن پٮ۪ٹھ واللہ سمیع علیم اللہ تعالیٰ چھُ سورُے بوزوُن سورُے زانوُن وَمِنَ الْأَعْرَابِ مَن يُؤْمِنُ بِاللَّهِ وَالْيَوْمِ الْآخِرِ بیٚیہِ چھِ گامکیو لوٗکو أنٛدرٕ تِم یِم پوٗرٕ پس چھِ کران کُنِس خۄدایس بیٚیہِ پٔتمِس دۄہس یعنی قیامتس وَيَتَّخِذُ مَا يُنفِقُ قُرُبَاتٍ عِنْدَ اللَّهِ وَصَلَوَاتِ الرَّسُولِ بیٚیہِ چھِ یِم گٔنٛزران خۄداے سٕنٛدِ وتہِ اندر مال خرٕچ کرنس تسٕنٛدِ قۄربُک تہٕ پیغمبرِ خۄداے سٕنٛدِ دُعاے خیرُک اکھ رُت ذٔریعہٕ الا انہا قربۃ لہم وارٕ بوٗزِو واقعی چھُ سُہ خرٕچ کرُن تِہُنٛد تِہنٛدِ خٲطرٕ قۄربُک ذٔریعہٕ سَیُدخِلُہُم اللہُ فی رحمتہ ضروٗر واتنایہِ تِمن اللہ تعالیٰ پننِس رحمتس منٛز کیٛازِ اِنَّ اللّٰہِ غفوٗرٌ رحیٖم بے شک اللہ تعالیٰ چھُ سٮ۪ٹھاہ مغفرت تہٕ سٮ۪ٹھاہ رحم کروُن والسابقون الاولون من المہاجرین والانصار والذین اتبعوهم بإحسان رضی اللہ عنہم ورضوا عنہ بیٚیہِ یِم برونٛٹھ گژھوٕنۍ گۄڈنی مُشرف بہ اسلام سپدوٕنۍ مہاجرو تہٕ انصارو أنٛدرٕ بیٚیہِ تِم لوٗکھ یِمو تِہنٛز پیروی کٔر رٕتہِ طریٖقہٕ یِمن سارنٕے نِش چھُ اللہ تعالیٰ رٲضی تِم تہِ چھِ تس نِش رٲضی وَأَعَدَّ لَهُمْ جَنَّاتٍ تَجْرِی تَحْتَہَا الْأَنْہَارُ خَالِدِیٖنَ فِیہَا أَبَدًا بیٚیہِ تھٲوِ اللہ تعالیٰ ہن تِہنٛدِ خٲطرٕ تیار تِم جنت یِمو منٛز جویہِ پکان چھےٚ تِمنٕے جنتن منٛز روزن تِم ہمیشہِ ذالِکَ الفوز العظیٖم یِہے گٔیہِ بٔڑ کامیٲبی وَمِمَّنْ حَوْلَکُم مِّنَ الْأَعْرَابِ مُنَافِقُونَ وَمِنْ أَہْلِ الْمَدیٖنَةِ بیٚیہِ یِم تۄہہِ أنٛدۍ پٔکۍ گامن ہِنٛدٮ۪و لوٗکو أنٛدرٕ بیٚیہِ شہرکٮ۪و لوٗکو أنٛدرٕ تہِ یِم مُنافِق چھِ مَرَدوٗ عَلَى النِّفاقِ
यम डाड़ करित छ निफाकस पेठ ला तालमुहुम नहनु नालमुहुम सनुअज़िबुहुम मर्रतैनि तुई ज़ानियुक न तिम अस जानोक तिम जल्दी दिमो अस तिमन दुनिया अंदर सजा दोगन सुम्मा युरद्दूना इला अज़ाबिन अज़ीम तो पत इन तिम सोजन आखिरत किस बड़िस अजाबस कुन वाखरूना तरफू बिजुनूबिहिम खलतू अमलन सालिहन व आखर सय्यान बेशिमन वराय कह लूक यमो इकरार कोर पन्नन गुनाहन यमो मिलनावे रच अमल यानी सु गो एतराफ गुनाह करुन पन्निस गुनाहस इकरार करुन यम मज बोजन यवान छु तिमन छ नदामत तो पशैमानी पैदा सपजमुस योय गो तौब बेच तिम ब्रूठमन जहादन ति शामिल ٲسۍमٕتۍ यम गई रच अमल तिमै मिलनावेख यछ अमलन सۭتۍ यछ अमल गई पथ रोजुन जंगस शमूलियत करने निच बिला उजुर असल्लाहु अन यतूब अलैहिम इन्नल्लाह गफूरुर रहीम शायद अल्लाह ताला कर तिहुन तौब कबूल क्या अल्लाह ताला छु बेशक सठा मगफिरत करवुन सठा रहम करवुन यमो सहाब सबब ٲسۍ पनन पान गंडित थैमित मस्जिद शरीफ केन थमन सۭتۍ युन तौब येलि कबूल सपुद यमो मुचरय पन्नन पानन हिंद गंड तोपत अनेक हार दर खिदमत हजरत रसूल करीम सल्लल्लाहु अलैहि वसल्लम अति सपुद याए करीम नाजिल खुज़ मिन अम्वालिहिम सदक़तन तुतहिरुहुम व तुज़क्कीहिम बिहा रटिव यमन तौब करवनन निश तिंद माल अंदर युस तिम पेश करान छ बतौर सदक़ करूक तिम पाक पाकीज़ तम सदक़ सۭتۍ वसल्लि अलैहिम इन्न सलातक सकनुल लहुम बे करूक दुआए खैर पस पट तुंद दुआए खैर सुमन तसल्ली तो इत्मीनान हासिल सपदान वल्लाहु समीउन अलीम अल्लाह ताला छु तिहुंद एतराफ इकरार गुनाह तिहज नदामत वार बोजवुन पूर जानवुन अलम यालमू अन्नल्लाह व यक़बलु तौबत अन इबादिही व यअख़ुज़ु सदक़ात क्या तिमन छु न मालूम कि अल्लाह ताला छु तौब कबूल करान पन्नन बंदन हुंद बे छु सुई सदक़ात कबूल करान व अन्नल्लाह हुव तव्वाबुर रहीम बे छु न तिमन मालूम कि अल्लाह ताला छु सठा तौब कबूल करवुन सठा रहम करवुन वक़ुल अमलू फसयरल्लाहु अमलकुम व रसूलुहु वल मुमिनून बे फरमायुक तुह लूको करान गो तुह अमल अल्लाह ताला छु पान वुछान तुहज अमल बे पैगंबर तुहंद बे बाईमान यश कामन हुंद नतीज नेर तुह दुनिया से अंदर जिल्लत बे खैरी वसतुरद्दून इला आलिमिल गैबि व शहादति बे यू तुह वातनावन तथ जात पाकस निश युस सोरुई पोशीद तो नोन जानवुन छु फयुनब्बिउकुम बिमा कुंतुम तामलून पस कर तुह खबर तिमन सारनी कामें हिंज यम तुह करान ٲسवु वाखरून मुरजून लिअम्रिल्लाहि बेच कह लूक पथ रोजवने अंदर यम प्यारान खुदा सन्दिस हुक्मस तिमन मुताल्लिक छु इम्मा युअज़िबुहुम व इम्मा यतूबु अलैहिम वल्लाहु अलीमुन हकीम या करक अजाब हरगह तौब करनस अंदर खुलूस आशक न या कर तिहुंद तौब कबूल हरगह तौब ब इखलास कोरमुत आशक अल्लाह ताला छु प्रत्येक सुंद हाल पूर जानवुन तस खबर इखलास व अदम इखलास सू सठा हिकमत वोल मदीना शरीफस करीब छु अख महला तथ छु नाव कुबा हजरत रसूल करीम सल्लल्लाहु अलैहि वसल्लम येलि मक्का शरीफ पेट हिजरत कोर गोडनी ठहरे तिम अथ महलस अंदर तम पत कह काला गछित ओनुक तशरीफ मदीना शरीफस अंदर ईतिस कालस अथ महल कुबास अंदर करार कोरुक तीतिस कालस यथ जाय तिमो नमाज पुर तथ जाय बनव अम महल क्यों मुखलिस बाई मानव अख मस्जिदा तथ मस्जिद वनान मस्जिद कुबा अथ महलस मज यम मुनाफिक बसान तिमन मेल जोल तो युन गुन अकिस शख्सस सत यस नाव अबू आमिर राहिब सो इस्लामुक सख्त दुश्मन तिमो मुनाफिकों कर तस मशवर करित कथा मुकर्रर
कि अस बनावो हुथ मस्जिद सत ब्याक मस्जिद तथ मज जमा सपदित आसो इस्लामस खिलाफ मशवर करान। अबो आमिरन वोन यमन मुनाफिकन कि बह समख हिरकलस वगैरह पादशाहन तिमन निश फौज लश्कर हासिल करित थावो अकी साथ मुसलमान हिंद ब्योल गलित। तम पत येलि मस्जिद हिंदी शक्ल यमो मुनाफिको यह मकान बनो तो पत आय दर खिदमत हज रसूल करीम सल्लल्लाहु अलैहि वसल्लम तिमन कोरुक अर्ज तुम अनिव हज तशरीफ अत सानि मस्जिद अंदर अकि फिर परिव तति नमाज। तिमो फरमोहक जंग तबूक निश येल बह वापस यम तथ मौकस पे यम बह मस्जिद तुज अंदर। अल्लाह ताला कर नाजिल अथ मौकस पे यम आयात करीमा वल्लज़ीन इत्तखज़ू मस्जिदन दिरारन व कुफ्रन व तफरीकन बैनल मुमिनीन। बेच बाजे लूख यमो मस्जिद बनाव इस्लाम जरर वातनावन खतर बे युथ तथ मज कुफ्र यानी अदावत रसूल कथ करान बे युथ मुसलमान मज तफरीक त्रावन ज़िस करान। वइरसाद लिमन हारब अल्लाह व रसूलहु मिन क़ब्लु बे युथ जागन जाय बन तिमन तस शख्स सिंद खतर यम ब्रोठ मुखालफत कर खुदायस तहंदिस पैगम्बरस यानी अबू आमिर मजकूर। वला यहलिफुन इन अरदना इल्लल हुस्ना तो पत कसम हावान कि अस ओस न अथ अंदर यानी मस्जिद बनावनस अंदर बेहतरी वरय कुन चीजु इराद। वल्लाहु यशहदु इन्नहुम लकाज़िबून खुदा छु गवाह कि बेशक तिम अपजर। येले अम मस्जिद हिंज यह हालत छे ला तकुम फीहि अबदा तुम मज गछिव तथ मस्जिद मज नमाज पढ़न खतर हरगिज। लमस्जिदुन उस्सिसा अला तक़वा मिन अव्वलि यौमिन अहक्कु अन तक़ूम फीहि अलबत्त सो मस्जिद यथ कन आमुत दिन गोडनिक दो पे परहेजगारी पे यानी मस्जिद कुबा सोय सजावार यम खतर कि तुह परिव तथ मज नमाज। फीहि रिजालुन युहिब्बून अन यतत्वहरू तथ मस्जिद कुबास मज तिम लूक यमन पाकी सटा टट। वल्लाहु युहिब्बुल मुत्तहिरीन अल्लाह ताला तिछु ज्यादा पाक रोजवन टोट थावान। अफमन नस्सस बुनियानहु अला तक़वा मिनल्लाहि व रिदवानिन खैरुन क्या सु शख्स यम कन दुत पन्निस गरस यानी मस्जिद खुदायस खूज खूज तहज रजामंदी छाड़ान सु शख्स छा बेहतर अमन अस्सस बुनियानहु अला शफा जुरुफिन हारिन फनहार बिही फी नारी जहन्नम किन सु शख्स यम पन्नि गरच बुनियाद तो कन दुत खोखरी छंब किस अंदस पे यथ फ्राट त गमच युस वस पेनस तैयार ओस पस प्यो सु वस नारी जहन्नमस अंदर युस तथ मज ओस सु प्यो जहन्नमस अंदर क्याज यह मकान बनावन अंदर ओस गरज मुखालफत इस्लाम पैगम्बर इस्लाम युस सरासर कुफर ओस। कुफर तो काफिरन जाय छ नारी जहन्नम। वल्लाहु ला यहदिल कौम ज़ालिमीन अल्लाह ताला छुन वाथावान इथन ज़ालिमन दीन चन कामन कुन। ला यज़ालु बुनियानुहुमुल्लज़ी बनौ रीबतन फी कुलूबिहिम हमेश रोज यह घर युस तिमो बनो तीन दिलन अंदर शकुक सबब तो पत सु घर मुनहदिम कोर हज़रत रसूल करीम सल्लल्लाहु अलैहि वसल्लम सु दोद रूद ललवुन तीन दिलन अंदर इल्ला अन तक़त्ता कुलूबुहुम वल्लाहु अलीमुन हकीम सु चलख न मगर इनकी रेज रेज गछ तीन दिलन मरित कब्रन अंदर अल्लाह ताला छु सोरी जानवुन हिकमत वोल। इन्नल्लाह अश्तरा मिनल मुमिनीना अनफुसहुम व अम्वालहुम बिअन्न लहुमुल जन्नह पज पठ अल्लाह ताला हेत मल बाईमानन निश तिहंद पान तो तिहंद माल जनतस बदल खुदायस कन्न अंदर छु मतलब कि तिम माल पनुन तो जान पनुन खुदाय सिंद खतर सरफ करान। युकातिलून फी सबीलिल्लाहि फयक्तुलून व युक्तलून यम खुदाय सिंद वत अंदर जिहाद करान यथ मज कुन वक्त दुश्मनन मारान कुन वक्त पान शहीद सपदान वादन अलैहि हक्कन अत जहाद व क़ितालस पे युस वाद तिमन सत कोरमुत करना आमुत सु पोज वाद अमुक वाद कोरमुत अल्लाह तालान
پوٚز وعدہ فی التوراۃ والانجیل والقرآن، توراتس منٛز تہِ، انجیلس منٛز تہِ، قرآن مجیدس منٛز تہِ. ومن اوفا بعہدہ من اللہ، یہ کتھ چھےٚ مسلم کہ خدایہِ سٕنٛدِ کھۄتہٕ کوکھا چھُ زیادٕ وفا کرون پننس عہدس. فاستبشروا ببیعکم الذی بایعتم بہ، پس گژھِو خۄش پننس یتھ سوداہس پٮ۪ٹھ یُس تۄہہِ کوٚروٕ خدایس سۭتۍ. وذالک هو الفوز العظیم، یہے گٔیے بٔڑ کامیٲبی یَنہٕ جنت حٲصِل سپدُن. التائبون العابدون الحامدون السائحون الراکعون الساجدون الآمرون بالمعروف والناہون عن المنکر والحافظون لحدود اللہ. تمن مجاہد با ایمان ہند صفت چھ، تم چھ توبہ کرون، تم چھ توبہ کرون شرک نش، نافرمانیو نش، تم چھ عبادت کرون، تم چھ حمد دپون، تم چھ روزدار روزون، تم چھ رکوع کرون تو سجدہ دیون یعنی نماز پرون، بیٚیہِ چھِ تم رٕژن کتن ہنز تعلیٖم دِوٕنۍ تہٕ یش کتھو نش پتھ رٹوٕنۍ، بیٚیہِ چھِ تم خداے سٕنٛدٮ۪ن حُکمن رٲچھ کروٕنۍ عملہِ سۭتۍ. وبشر المومنین، خوشخبری فرمٲیِو تمن با ایمانن یمن اندر جہادٕکۍ جذبہٕ تہٕ یم صفت آسن. ما کان للنبی والذین آمنوا ان یستغفروا للمشرکین، جٲیز چھُنہٕ نبی کریم صلی اللہ علیہ وسلم بیٚیہِ با ایمانن کہ تم کے منگن مغفرت مشرکن ہند خاطر. ولو کانوا الی قربا، اد ٲسۍتنکھ تم ٲشناوٕے. من بعد ما تبین لهم انہم اصحاب الجحیم، تمن نش وارٕ یہ کتھ نننہٕ پتہٕ کہ تم کیا چھ نارٕکۍ لوٗکھ تہنٛدِ کفرس پٮ۪ٹھ مرنہٕ کہِ سببہٕ. ہرگاہ حضرت ابراہیم سٕنٛدِ قصہٕ سۭتۍ شُبہ سپدِ کہ تمو کیازِ موٚنگ مغفرت پننس مٲلۍ سٕنٛدِ خٲطرٕ، تمیُک جواب چھُ وما کان استغفار ابراہیم لابیہ الا عن موعدۃ وعدہا ایاہ. بیٚیہِ اوس نہٕ مغفرت منگُن حضرت ابراہیم سُنٛد پننس مٲلۍ سٕنٛدِ خٲطرٕ مگر اکھ وعدہ پوٗرٕ کرنہٕ خٲطرٕ یُس تِمو تس سۭتۍ کوٚرمُت اوس، ییٚمِچ ذکر اللہ تعالیٰ فرماوان چھُ سأستغفر لک ربی اندر. فلما تبین له انه عدو للہ تبرأ منہ، اد ییٚلہِ تمن ننیو کہ سُہ چھُ دشمن خداے سُنٛد، تم سپٕدۍ تس نش بیزار. استغفار منگُن تروو تمو، کیازِ اتھ صوٗرتس اندر دعایہِ مغفرت کرُن چھُ بیکار. وۄنۍ روٗز یہِ کتھ کہ تمو کیازِ اوس تٔمِس وعدٕ کوٚرمُت، تمیُک وجہ چھُ ان ابراہیم لأواہ حلیم، پٔزۍ پٲٹھۍ حضرت ابراہیم اوس نرم دل، حلیم الطبع، ژالوُن ژٮ۪ڈ کروُن. باوجوٗدے کہ تمن ونہِ مٲلۍ سخت ناگوار کتھٕ مگر تمو ہیٚژ حلمس کٲم. از بسہِ شفقت و مہربٲنی کوٚرہس وعدے استغفار. سُہ تہِ توٚتتھٕے تانۍ یوٚتانۍ تمن امکانہِ مغفرتٕچ اُمید ٲس. وما کان اللہ لیضل قوما بعد اذ ہداہم، اللہ تعالیٰ چھُنہٕ ڈالان کُنہِ قومس تمن ہدایت کرنہٕ پتہٕ. حتی یبین لہم ما یتقون، یوٚتانۍ تمن وارٕ بیان کران چھُ تم چیٖز یمو نش تمن بچُن تہٕ پتھ روزُن آسان چھُ. ان اللہ بکل شیء علیم، پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ پرٛٮ۪تھ چیٖزا پوٗرٕ زانان. ان اللہ لہُ ملک السماوات والارض یحیی و یمیٖت، پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛزٕے چھےٚ پادشاہت آسمانن تہٕ زٔمیٖنس ہٕنٛز، سُے چھُ زندٕ کران تہٕ ماران. وما لکم من دون اللہ من ولی ولا نصیر، بیٚیہِ چھُنہٕ تُہنٛدِ خٲطرٕ خدایس ورٲے کانٛہہ دوستا تہٕ کانٛہہ مددگارا. لقد تاب اللہ علی النبی والمہاجرین والانصار الذین اتبعوہ فی ساعۃ العسرۃ، اللہ تعالیٰ سپُد متوجہ رحمت سۭتۍ نبی کریم صلی اللہ علیہ وسلم، تمن کوٚرُن عطا نبوت تہٕ امامت جہاد، بیٚیہِ سارے خوٗبیہِ، بیٚیہِ کوٚرُن تمن مہاجرن تہٕ انصارن کُن توجہ برحمت یمو تہنٛز پیروی کٔر سختی ہٕنٛدِ وقتہٕ، کہ تمن دیُتن توفیق استقامتُک، مشقت و تکلیف برداشت کرنُک. من بعد ما کاد یزیغ قلوب فریق منہم،
یم پتہٕ کہِ قریٖب اوس کہِ اَکہِ جماعتٕکۍ دِل ڈلہن تِمن نِش تِہنٛز پیروی کرنہٕ نِش ثم تاب علیہم انہو بہم رؤوف الرحیم تو پتہٕ پھیوٗر سُہ تِمن کُن ثٲبت قدمی عطا کرنہٕ سۭتۍ کیازِ سُہ چھُ تِمن پٮ۪ٹھ سٮ۪ٹھاہ مہربان تہٕ سٮ۪ٹھاہ رحم کرُن وعلی الثلاثة الذین خلفوا بیٚیہِ کریو توبہٕ قبوٗل اللہ تعالیٰ ہن تِمن 3 شخصن یُہُنٛد معاملہٕ ملتوی اوس آمُت تھاونہٕ حتیٰ اذا ضاقت علیہم الارض بما رحبت یوٚتانۍ تِمن پٮ۪ٹھ زمیٖن کھوٚل تہٕ وسیع ٲسِتھ تنگ سپُد وضاقت علیہم انفسہم بیٚیہِ آیہِ تِم تہِ پانہٕ سٮ۪ٹھاہ تنگ تہٕ عٲجز وظنوا ان لا ملجا من اللہ الا الیہ بیٚیہِ زون تِمو کہِ کانٛہہ چھپن جایا چھنہٕ خۄداے سٕنٛدِ عذابہٕ نِش بچنہٕ خٲطرٕ تس ورٲے ثم تاب علیہم تو پتہٕ سپُد سُہ تِمن کُن متوجہ رحمتہٕ سۭتۍ یُتھ تِم توبہٕ کرن ان اللہ هو التواب الرحیم پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُ توبہٕ قبوٗل کرون سٮ۪ٹھاہ رحم کرون یا ایُہا الذین آمنوا اتقوا اللہ وکونوا مع الصادقین اے با ایمانو کھوٗژِو خۄدایس بیٚیہِ روٗزِو عملہِ اندر پٔزۍ یارٮ۪ن سۭتۍ یِمن ہٕنٛز نیت تہٕ کتھ درُست تہٕ پٔز چھےٚ ما كان لأهل المدينة ومن حولهم من الأعراب أن يتخلفوا عن رسول الله شوٗبہِ پزِ مدیٖنہ منور کٮ۪ن لوٗکن بیٚیہِ تِمن لوٗکن یِم تِمن أنٛدۍ پٔکۍ گامن اندر روزان چھِ پتھ روزُن تہٕ شموٗلیت نہ کرٕنۍ پیغمبرِ خۄدایس ہمراہ جہادس اندر نیرنہٕ نِش ولا يرغبوا بأنفسهم عن نفسه بیٚیہِ شوٗبہِ تِمن پنٕنۍ پان زیادٕ ٹٲٹھۍ زانٕنۍ تِہنٛدِ کھۄتہٕ تِم ییٚلہِ پانہٕ بنفسِ نفیٖس درٛاے اتھ جنگہِ تبوٗکس اندر پتھ روزوُنٮ۪ن تہٕ پننٮ۪ن پانن آرام واتناوُنٮ۪ن تِم کیٛاہ چھِ تِہنٛدِ کھۄتہٕ ذالِکَ بِأَنَّهُمْ لا يُصِيبُهُمْ ظَمَأٌ ولا نصب ولا مخمصة في سبيل الله ولا يطؤون موطئا يغيظ الكفار ولا ينالون من عدو نيلا یہِ تِمن سۭتۍ شموٗلیت کرٕنۍ ٲس ضروٗری ییٚمہِ مۄکھٕ کہِ اتھ اندر اوس اکھ محبت پیغمبرِ خۄداہُک حق ادا کرُن تمہِ علاوٕ یِم مہربٲنی تہٕ ثواب مُجٲہدن حٲصِل سپزٕ یِمن تہِ سپدہن تِم مہربٲنی حٲصِل چنانچہِ تِمن ووت نہٕ کانٛہہ تکلیٖفا خۄداے سٕنٛدِ وتہِ اندر تِمن لٔج نہٕ تریش تِمن لٔج نہٕ بۄچھِ تِم پٔکۍ نہٕ کُنہِ وتہِ مگر بشان شوکت ییٚمہِ سۭتۍ کٲفرن ژکھ کھٔژ تہٕ وٲنِج دٔز بیٚیہِ کوٚر نہٕ تِمو حٲصِل دُشمنن نِش کانٛہہ چیٖزا الا کُتِبَ لَہُم بِہِ عمل صالح مگر یِمو ساروٕے چیٖزو بدل آیہِ تِمن نامے اعمالس اندر رٕژٕ نیٖکی لیکھنہٕ ان اللہ لا یُضیع اجر المحسنین پٔزۍ پٲٹھۍ اللہ تعالیٰ چھُنہٕ ضایع کران نیکوکارن ہٕنٛز مٔزوٗرۍ ولا ينفقون نفقة صغيرة ولا كبيرة ولا يقطعون واديا الا كتب لهم بیٚیہِ کرن نہٕ تِم کینٛہہ خرچ لۄکُٹ یا بوٚڑ بیٚیہِ ژھنڈن نہٕ کانٛہہ مٲدانہ مگر تِمو بدل تہِ یِنکھ نیٖکی لیکھنہٕ لیجزیہم اللہ احسن ما كانوا یعملون یُتھ اللہ تعالیٰ تِمن رٕژ مٔزوٗرۍ عطا کرِ تِمن کامٮ۪ن ہٕنٛز یِم تِم کران ٲسۍ وما كان المؤمنون لينفروا كافة بیٚیہِ پزِ نہٕ با ایمانن جہادس نیرُن اِکوٹہٕ سارنٕے ہُنٛد فلولا نفر من كل فرقة منهم طائفة یِتھ پٲٹھۍ کیٛازِ یی نہٕ عمل کرنہٕ کہِ پرٛٮ۪تھ بڑِ جماعتہٕ منٛز آیہِ یی اکھ لۄکٕٹ جماعت جہادس سوزنہٕ باقٕے لوٗکھ روزن شہری دفاع خٲطرٕ شہرسٕے منٛز موجوٗد لیتفقہوا فی الدیٖن یُتھ تِم شہرٕ کٮ۪ن عٲلمن نِش دیٖنٕکۍ احکام حٲصِل کرن ولیُنذِروا قومہم اذا رجعوا الیہم لعلہم یحذرون بیٚیہِ یُتھ یِم بیٖم کرن پننِس تتھ قومس یِم جہاد کرنہِ درٛامٕتۍ چھِ ییٚلہِ تِم تورٕ واپس یِن تِمن نِش یُتھ تِم دیٖنٕچہِ کتھٕ تہٕ احکام بوٗزِتھ احتیاط کرن نافرمٲنیو نِشہِ یا ایُہا الذین آمنوا قاتلوا الذین یلونکم من الکفار اے با ایمانو
جہاد کٔرِو تِمن کٲفرن سۭتۍ یِم تۄہہِ نکھتل چھِ ول یجدو فیکم غلظتن تِمن تیٖن بوزنہٕ کہِ تۄہہِ اندر چھےٚ سختی تِمن نِش مہٕ روٗزِو کھوٗژِتھ تہٕ دٔبِتھ وعلموا ان اللہ مع المتقین بیٚیہِ زٲنِو یہِ کتھ کہِ اللہ تعالیٰ سُنٛد مدد چھُ بے شک پرہیزگارن تہٕ متقین سۭتۍ وَإِذَا مَا أُنزِلَتْ سُورَةٌ فَمِنْهُم مَّن يَقُولُ أَيُّكُمْ زَادَتْهُ هَٰذِهِ ایٖمَانًا بیٚیہِ ییٚلہِ کانٛہہ نوٚو سوٗرہ شریٖفہ نٲزِل کرنہٕ یِوان چھُ پس چھِ بعضے مُنافِقو أنٛدرٕ یِم وَنان چھِ ٹھٹھٕ پٲٹھۍ تَلہ مےٚ ؤنۍتو تۄہہِ أنٛدرٕ کسُنٛد ایٖمان ہُریو یہِ سوٗرہ شریٖف نٲزِل سپدنہٕ سۭتۍ فَأَمَّا الَّذِينَ آمَنُوا فَزَادَتْهُمْ ایٖمَانًا وَهُمْ يَسْتَبْشِرُونَ پس یِمو لوٗکو برونٛٹھٕے ایٖمان اوٚنمُت چھُ تِمن ہُرروو ضروٗر قرآنہِ مجیٖدٕکۍ تٔمۍ سوٗرن سٮ۪ٹھاہ ایٖمان چنانچہ تِم چھِ ترقی ایٖمٲنی سۭتۍ سٮ۪ٹھاہ خۄش وَأَمَّا الَّذِينَ فِي قُلوٗبِهِم مَرَضٌ وۄنۍ گٔے تِم لوٗکھ یِہنٛدٮ۪ن دِلن انٛدر نِفاقُک مرض چھُ فَزَادَتْهُمْ رِجسًا إِلَىٰ رِجسِهِم پس ہُررٲو تِمن قرآنہِ مجیٖدٕکۍ تٔمۍ سوٗرن ناپٲکی پٮ۪ٹھ ناپٲکی کیٛازِ امہِ برونٛٹھ اوس تِمو قرآنہِ مجیٖد کِس أکِس حِصس اِنکار کوٚرمُت وۄنۍ کوٚرُکھ بیٚیِس حِصس وَماتوٗ وَہُم کافِروٗن بیٚیہِ موٗدۍ تِم کُفرژی حالتس پٮ۪ٹھ قرآنہِ مجیٖدُک خٲصیت چھُ بے شک ایٖمانس انٛدر ترقی پٲدٕ کرُن مگر جاے گژھِ تتھ قٲبِل آسٕنۍ دِل گژھِ نِفاقہٕ نِش پاک آسُن اولا یرون انہم یُقتلوٗنَ فی کُلہِ عامٍ مرتن او مرتین آیا وٕچھان چھِنا تِم زِ تِمن چھِ ضروٗر آزمٲیش یِوان کرنہٕ پرٛٮ۪تھ ؤرۍیہِ اکہِ پھِرِ یا دۄیہِ پھِرِ کُنہِ نتہٕ کُنہِ آفتس تہٕ بلایہِ منٛز مُبتلا کرنہٕ سۭتۍ ثُمَّ یتوٗبوٗنَ وَلَا ہُم یَذَّکَّروٗن توپتہٕ تہِ چھِنہٕ تِم باز یِوان نہ چھِ تِم نصیٖحت رٹان وَإِذَا مَا أُنزِلَتْ سُورَةٌ نَظَرَ بَعْضُهُمْ إِلَىٰ بَعْضٍ بیٚیہِ ییٚلہِ کانٛہہ نوٚو سوٗرہ شریٖفہ نٲزِل کرنہٕ یِوان چھُ تمہِ ساتہٕ چھِ تِم اکھ أکِس کُن وٕچھنہِ لگان اِشارو سۭتۍ چھِ اکھ أکِس پرژھان ہل یراکُم مِن احدٍ وٕچھان ما چھُ تۄہہِ کُن کانٛہہ مُسلمانو أنٛدرٕ ثُمَّ انصرفوٗ اتی چھِ ژلُن ہٮ۪وان نبی کریم سٕنزِ مجلسہِ منٛزٕ صرف اللہُ قلوٗبہُم اللہ تعالیٰ ہن پھِرِ تِہنٛدۍ دِل دیٖنہِ حقہٕ نِشہِ بِأَنَّهُم قومٌ لا یفقہوٗن کیٛازِ تِمن چھُنہٕ پوٚز فِکری تران لقد جاءکُم رسوٗلٌ مِن انفُسِکُم اے لوٗکو بتحقیٖق آو تۄہہِ کُن پیغمبرا تۄہی منٛزٕ یعنی از جنسہِ بشر یُتھ تۄہہِ تِمن نِش فیض حٲصِل کرُن آسان سپدِ عزیٖزُن علیہ ما عنِتُم یِمن سٮ۪ٹھاہ ناگوار تہٕ دۄشوار چھُ تۄہہِ تکلیٖف واتُن حریٖصُن علیکُم سٮ۪ٹھاہ خٲہِش چھےٚ تِمن تُہنٛدِ فٲیدٕچ بالمؤمنیٖنَ رؤوٗف الرحیٖم با ایٖمانن کِتۍ چھِ تِم سٮ۪ٹھاہ مہربان تہٕ سٮ۪ٹھاہ شفیٖق فَإِن تَوَلَّوْا فَقُلْ حَسْبِيَ اللہُ لا إِلَٰهَ إِلَّا هُوَ علیہ توکلتُ وَهُوَ رَبُّ العرشِ العظیٖم ہرگاہ یہِ ٲسِتھ تہِ لوٗکھ روگردٲنی کرن تُہۍ فرمٲیوٗکھ کانٛہہ پرواہ چھُنہٕ بس چھُ مےٚ اللہ تعالیٰ کانٛہہ معبوٗد چھُنہٕ تس ورٲے تٔسۍ پٮ۪ٹھ کوٚر مےٚ اعتماد سُے چھُ بڑِ عرشِ عظیٖمُک مٲلِک